یا اللہ۔ تجلی۔ ہدایت ہدایت نتہٕ وَن کیٛاہ نتہٕ وَنہِ کیٛاہ بے خبر زن مےٚ ہیوٗ بے نتہٕ وَنہِ کیٛاہ مےٚ ہیوٗ بے طور ترزن تاورا۔ حمد کین تو۔ أکسٕے آوازِ نوٗرُک کبسا۔ خۄدایا، تَلہٕ حظ ؤنِو کبسا۔ ہاوتم نوٗرو۔ ہاوتم نوٗرو۔ دب دِتھ یہِ عصا موسیٰ۔ پٔرِو صلوات۔ اللهم صل على محمد. مدعا وإطلق لساني ؤنِو مےٚ سۭتۍ ظہوٗرا۔ کارِ صلوات۔ خدا کٔرِن سٲنۍ یہِ زیارت قبوٗل۔ یَتھ کیٛازِ چھُ یوٗرپ کیٛازِ چھُ برٛونٛہہ؟ باقٕے کیٛازِ مُسلمانَن نِش برٛونٛہہ؟ اَتھ چھُ وقتَس قدر۔ بیٚیہِ چھُ دُعا گژھان قبوٗل، یِم چھِ قبوٗلیتٕکۍ کینٛہہ وقت چھِ، تَتھ منٛز چھُ یُس نٮ۪مازِ شامَس پَتَے پروردگارِ عالمیٖنَس ییٚژھِ مانراوُن، خۄدا چھُ وَلے پرٛٮ۪تھ ساتہٕ مانان، مگر یِم چھِ کینٛہہ قبوٗلیتٕکۍ دُعا، یَتھ فرمٲیش حضرت زہرا سلام اللہ علیہا کران۔ یُس یژھان آسہِ پننِس دُعاہَس اجابت، سُہ گژھِ نٮ۪مازِ شامَس پَتَے کینٛہہ ساعت تنہٲیی منٛز گُزارُن خۄدایَس سۭتۍ۔ ییٚتہِ عزادٲری چھےٚ تہٕ سانہِ من پسند حساب چھےٚ۔ یِہوٚے چھُ سبق۔ تُہۍ چھِو کالہٕ بوزان میون اکھ کتھ، صُبحن چھِو بوزان بیٛاکھ کتھ۔ تہٕ تتھ چھُ اسباب چھِ یِمے۔ کیٛازِ مےٚ چھےٚ رگو منٛز چھِ مےٚ یہِ کھوژنٕچ رگ، یہِ چھےٚ ژٔٹِتھ۔ بہٕ چھُس نہٕ باقین ہٕنٛدۍ پٲٹھۍ، باقین ہٕنٛدۍ لحاظن یِم ہُہ یِم، نہ، یہِ چھُ امام زمانس سۭتۍ دھوکہٕ۔ وقتس چھُ پروردگار عالمیٖنن پنُن اکھ فضیلت تھٲومٕژ۔ اگر انسان سُلہِ یِیہِ، سُلے مۄکلایہِ، گٲنٛٹہٕ کرِ، 1.5 گٲنٛٹہٕ کرِ، ہم ہیٚکہِ گرِ پتہٕ آرام تہِ کٔرِتھ، ہم ہیٚکہِ گرِ سٹڈی تہِ کٔرِتھ، ہم ہیٚکہِ گرِ قرآن سپارہ تہِ پٔرِتھ، تہٕ بیٚیہِ ہیٚکہِ پتہٕ صُبحن پنٕنۍ نٮ۪مازِ ہن صُبحٲے وقتس پٮ۪ٹھ پٔرِتھ۔ وۄنۍ ییٚلہِ اورَے 9 بجہِ آو، اورَے 8 بجہِ آو، حالانکہ مےٚ چھِ یِم، یِہن چھِ مےٚ کٲفی، یعنی یِم تہِ چھِ زیادٕ مےٚ۔ تہٕ مگر مےٚ کوٚر گۄڈَے عرض، بہٕ چھُس فرض زانان، مےٚ چھُ وَنُن تۄہہِ۔ قرآن چھُ، حالانکہ تُہۍ چھِو زیادٕ میانہِ کھۄتہٕ بہتر پَران، أولئك الذين اشتروا الضلالة بالهدى فما ربحت تجارتهم۔ یُس أسۍ خۄدایَس سۭتۍ یِم موافات تھٲومٕتۍ چھِ، پروردگارِ عالمیٖنَس سۭتۍ یِم مواسات تھٲومٕتۍ چھِ، پروردگارِ عالمَس سۭتۍ یِم ذرایع مزواج تھٲومٕتۍ چھِ، یِم تمام یِم ٹریک چھےٚ، وَتہٕ چھےٚ، یِم چھےٚ سانہِ فیروزی باپتھ تہٕ سون بخت بیدار کرنہٕ باپتھ، یُتُے یوت نہٕ کینٛہہ، بلکہِ سون ذہن صاف گژھنہٕ باپتھ، بیٚیہِ ہدایتٕکۍ ذٔریعہٕ چھِ۔ 124,000 پیغمبر، تِہُنٛد سردار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تسُنٛد ٹوٹھ تہٕ خۄداے سُنٛد ولی، أمِس جناب سُنٛد وصی، جناب حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ أمۍ سٕنٛدِس ٹایم پیٖریڈس کُن نظر ترٛاوو، مولا علی علیہ الصلوۃ والسلام سٕنٛدِس، تیٚلہِ چھُنہٕ اَتہِ کانٛہہ ساتھا چھُنہٕ ہدایتہٕ روٚس، کٕہٕنۍ ساتھ چھُنہٕ۔ اللهم إني أسألك تغير النعم، اللهم إني أسألك تحبس الدعاء، اللهم إني أسألك تقطع الرجاء۔ دعایہِ کمیلس منٛز پران، یُس تۄہہِ راتھ آسہِ ماشاء اللہ ساری پوٚرمُت۔ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ امام تہِ فرمٲیش کران، یہِ چھُ عرض کران خۄدایس کُن، خۄدایا، بہٕ چھُس کھۄژان تتھ ساتس، ییٚمہِ ساتہٕ ژےٚ بہٕ منٛگے تہٕ ژٕ کرکھ نہٕ مےٚ دعا قبوٗل۔ یعنی تتھ منٛز کیٛاہ آسہِ؟ تتھ منٛز آسہِ، تتھ شاہس منٛز، تتھ عبادتس منٛز، تتھ ہدایت کِس تتھ کوٗششہِ منٛز کیٛاہ آسہِ؟ تتھ منٛز آسہِ نفسُک آسہِ تتھ منٛز دخل۔ مےٚ آسہِ نفسن کٔڑمٕژ کل۔ چھُنہ کٲشِر پٲٹھۍ اَسہِ سُہ، اَسہِ منٛز یِوان سُبکی کران، دَپان، وَلہٕ وُنہِ چھُ 10 مِنٹ، 10 مِنٹہِ بعد کرو۔ وُنہِ چھُ 5 مِنٹ، 5 مِنٹہِ بعد کرو۔ حالانکہِ ییٚتہِ چھُنہٕ گژھان گٲنٛٹو سۭتۍ کینٛہہ، دۄہ سۭتۍ کینٛہہ، تہٕ 5 مِنٹو سۭتۍ چھَنہٕ فرق گژھان۔ خۄدایا، اللهم إني أسألك تغير النعم۔ خۄدایا، کھۄژان چھُس تَتھ ساتَس، ییٚمہِ ساتہٕ یۄس ژےٚ یہِ فراوٲنی مےٚ نعماتن ہٕنٛز کٔرٕتھ، یِم ژےٚ مےٚ یِم نعمات فراوان کران چھُکھ، یِم ژےٚ میانہِ باپتھ میسر نعمات تھٲیِتھ، یِم ژےٚ میانہِ باپتھ مہیا کٔرِتھ نعمات، کھۄژان چھُس خۄدایا، بہٕ گوٚژھُس نہٕ أکِس ساتس ژےٚ نِش غٲفِل روزُن، ژٕ کرکھ تغیر النعم، ژٕ کرکھ میانہِ یِمن نعماتن تغیٖر، یعنی تِمے نعمات کرکھ ادلہِ بدل۔ اوٚتام اوسُکھ نعمات سوزان، وۄنۍ کیٛاہ؟ وۄنۍ بنکھ ژٕ میانہِ باپتھ باعث قہر۔ یہِ چھُنہٕ امیر المومنین پانس ونان کینٛہہ، بلکہِ یہِ چھُ ہدایت کران، کرِ نَے تجلی ہدایتُک نوٗرا۔ اگر نہٕ یہِ ہدایت آسہِ، اگر نہٕ یُتھ رہبر آسہِ، اگر نہٕ یُتھ امام آسہِ، سٲنۍ زندگی چھےٚ ناقص، سٲنۍ زندگی چھےٚ نامکمل، سٲنۍ زندگی چھےٚ ناتمام۔ مگر یہِ چھُنہٕ ژھوٚرُے ونُن تہٕ بوزنُے یوت، بلکہِ اگر اتھ پٮ۪ٹھ انسان عمل پیرا سپدِ، تہٕ تیٚلہِ چھُنہٕ مُشکِل یوٗرپ پکہِ برونٛہہ۔ وٕچھِو، معموٗلی کتھ نِیِو تُہۍ برونٛہہ کنہِ۔ ییٚتہِ چھِ یِم عزیٖز وزیٖز، یِم میانہِ کھۄتہٕ بہتر۔ یوٗرپس تہٕ یتھ کیٛاہ چھِ فرق؟ نبی کمن افضل؟ اَسہِ چھےٚ؟ پیغمبر کمن چھُ تھوٚد؟ اَسہِ۔ ساروی کھۄتہٕ بہتریٖن ہدایتٕکۍ وَتہٕ کمن؟ اَسہِ۔ ساروی کھۄتہٕ ذٔریعہٕ نجات کمن؟ اَسہِ۔ شفاعتُک سامان کمن؟ اَسہِ۔ تۄہہِ چھا سمجھ یِوان؟ اُم الکتاب کمن حدیث؟ اَسہِ۔ یعنی یۄس کِتابن افضل چھےٚ، پٮ۪ٹھٕ چھےٚ، قرآنِ مجیٖد، سُہ کمن؟ اَسہِ۔ سمجھ چھُو یِوان؟ با امام کمن حدیث؟ اَسہِ۔ اولو العزم پیغمبر کمن؟ اَسہِ۔ یعنی تمامس ییٚلہِ نظر ترٛاوو، لاسٹس ترٛاوو یتھ نظر، سیٖرت کمن برونٛہہ کنہِ؟ اَسہِ۔ نہج البلاغہ ہِش کِتاب، مُکمل تہٕ مُفصل کِتاب کمن؟ اَسہِ۔ ساروی کھۄتہٕ پتھ کم؟ أسی۔ تۄہہِ کوٚروٕ سٲرسٕے أسی، أسی، اَتھ ہیٚژیو تۄہہِ کَرُن نا۔ ؤنِو سا تُہۍ، ساروی کھۄتہٕ پَتھ کَم؟ أسی۔ کیٛازِ؟ یِہوٚے چھُ سبب۔ ییٚلہِ یوٗرپہٕ کِس تہذیٖبَس تہٕ یوٗرپہٕ کِس معاشرَس کُن نظر ترٛاوو، ماحولَس کُن نظر ترٛاوو، تَتہِ کِس اِنوارنمنٹَس کُن ترٛاوو نظر، تَتہِ کیٛاہ چھُ؟ تَتہِ چھُنہٕ اَکھ فرد بیٚکِس کھُتنَس پٮ۪ٹھ، تَتہِ چھُنہٕ اَکھ فرد بیٚکِس پَتہٕ شمشیر ہٮ۪تھ، بلکہِ یِم چھِ وٕچھان کُس اِنسان کَتھ کامہِ لَگہِ، تٔمِس اِنسانَس چھِ تَتھ کامہِ سۭتۍ تھاوان آوُر۔ ییٚمِس وٕچھان چھِ پوٹٮ۪نشَل کوکُن چھُس، اِنفلَنس کیٛاہ چھُ، أمِس چھِ دِوان سۄے کٲم مَچہِ۔ دَپان چھِ، ہسا یارا، یَتھ منٛز گژھِ نہٕ کوتٲہی روزٕنۍ۔ ییٚتہِ چھُ اُلٹہٕ۔ ییٚتہِ یُس بہتریٖن کٲم ہیٚکہِ کٔرِتھ، مِثال فرض کَرو، یہِ چھُ اَسہِ خبر، تُہُنٛد چھُنہٕ مےٚ پَے کینٛہہ، حالانکہ مےٚ چھُ سۄ سعادت حٲصِل سَپٕزمٕژ۔ عٲلی جناب مرحوٗم آغہٕ صٲب اوس جنت گار اَسہِ اَکھ واز اَکھ پَران، "یحاسبوا قبل أن تحاسبوا"، پنٛنِس پانَس ہیٚیِو حِساب اَمہِ برٛونٛہہ کہِ تۄہہِ ہٮ۪نو حِساب۔ یحاذنوا قبل ان تحاذنوا، پنُن پان کھوژنٲیِو امہِ برونٛہہ کہِ تُہۍ یِیِو کھوژناونہٕ۔ تتھ منٛز چھُ امیر المومنین سٕنٛز یِہوٚے اکھ بہتریٖن جملہٕ چھُ، لۄکُٹ کم چھُ، مگر معنی چھُس واریاہ وسیع تہٕ گہرٕ۔ سُہ گوٚو یہِ، فرمٲیش چھُ حضرت امیر المومنین فرمٲیش، لیتنی مت صبیا، لیتنی مت صبیا، لیتنی مت صبیا۔ یعنی ییٚلہِ یتھ مفہوم وٕچھو امیر المومنین ہُنٛد، خدایا، بہٕ کیٛازِ موٗدُس نہٕ تَمے دۄہ، ییٚمہِ دۄہ بہٕ زاییس؟ پتہٕ کوٚرُکھ عرض امیر المومنینس، مگر أمِس ہیٚکہِ نہٕ عام انسان سوال کٔرِتھ، یِتھ پٲٹھۍ ترو فکرِ۔ کلاس چھِ زٕ قٕسم، اکھ گوٚو پرنسپل کلاسز، بیٛاکھ گٔے سب آرڈِنیٹ کلاسز۔ ییٚمۍ پرنسپل کلاسز دِتۍ تہٕ سب آرڈِنیٹ کلاسز دِتِن نہٕ کِہیٖنۍ، أمِس یی نہٕ ہُمہِ کتھِ ہُنٛد مفہوم سمجھ۔ وارٕ تھٲیزیو یاد، امیر المومنینس ہیٚکہِ نہٕ عام اَسہِ ہیوٗ نفر سوال کٔرِتھ کینٛہہ، مولا ژےٚ کیٛاہ فرمووُتھ یہِ؟ امیر المومنین کٔر فرمٲیش، ییٚلہِ یہِ بچہِ زٮ۪وان چھُ، أمِس چھُ سورُے برونٛہہ کنہِ یِوان ترٛاونہٕ۔ أمِس چھُ وَنان، وٕچھ سا، دُنیاہَس منٛز کَم کَم مرتبہٕ دِنَے ژےٚ، دُنیاہَس منٛز کَم کَم مُشکِل پیش یِنَے ژےٚ، دُنیاہَس منٛز کَم کَم آلام یِنَے ژےٚ، کَم کَم مصٲیِب یِنَے ژےٚ، کَم کَم مُشکِلات یِنَے ژےٚ، کَمَن کَمَن مصٲیِبَن یی۔ امیر المومنین کٔر فرمٲیش، لیتنی مت صبیا، خدایا، کاش تیٚلہِ اوس اَمہِ کھۄتہٕ بہتر مےٚ۔ کیٛازِ؟ مولان ووٚن نہٕ یہِ مُصیٖبت تُلہٕ نہٕ بہٕ، مولان ووٚن نہٕ یہِ تھزر رٹہٕ، تھزرٕے یوت رٹہٕ نہٕ، بلکہِ مولان کٔر فرمٲیش، یہِ بہٕ وَنہٕ، یہِ بہٕ وَنہٕ، یۄس وَتھ بہٕ لوٗکَن ہٕنٛدِ خٲطرٕ مُتعین تہٕ مُقرر تھاوٕ کٔرِتھ، مگر تِمَن کَرِ نہٕ پَنُن زہر گوارٕ سۄ ہدایتٕچ وَتھ رَٹٕنۍ۔ خبر تۄہہِ چھا فِکرِ تران؟ کَرِ نَے تجلی ہدایتُک نوٗرا۔ خۄدا چھُنہٕ، خۄدا وَسہِ نہٕ ہیٚرِ گیس سِلینڈر ہٮ۪تھ سُہ دَپہِ ییٚمہِ وَتہِ پَکھ، بلکہِ اِنسانَس چھُ شعوٗر، اِنسانَس چھُ پانَس پَتہ، مےٚ کۄس وَتھ چھےٚ پانَس اختیار کَرٕنۍ تہٕ کۄس چھَنہٕ۔ پَتہٕ گوٚو ییٚلہِ أسۍ پانَس کُن نظر ترٛاوو، وَتھ تھٲیزیو یاد۔ وٕنکٮ۪س پَرٕ نا بہٕ مرثی، تُہۍ کٔرِو مےٚ تہِ آنکار۔ بہٕ نیرٕ نا اِنشاءاللہ ییٚتہِ۔ پَگاہ شامَن دِیو تُہۍ بیٛاکھ ذٲکِر، تُہۍ کٔرِو تٔمِس تہِ آنکار۔ پَگاہ یِیو تۄہہِ بیٛاکھ ذٲکِر، تُہۍ کٔرِو تٔمِس تہِ آنکار۔ تہٕ نکار کٔرِو نہٕ تُہۍ کٲنٛسہِ۔ پَتہٕ ییٚلہِ لاسٹَس تۄہہِ وَنو، ہے، تۄہہِ کیٛاہ بوٗزوٕ نہٕ؟ بکواس ٲسۍ کَران۔ اَتھ چھُ مول آسان أتی۔ یِہوٚے چھُ سبب پروردگارِ عالمیٖنَن ووٚن، "اولئک الذین اشتروا الضلالۃ بالہدی"۔ ییٚمِس ہدایت گوٚمُت آسہِ، تجارت چھِ بہتریٖن۔ خۄدایَس تہٕ مےٚ چھےٚ تجارت۔ "من ذا الذی یقرض اللہ قرضا حسنا"۔ پروردگارِ عالم فرمٲیش کران، مےٚ دِ 1 رۄپے، بہٕ دِمے ژےٚ اَتھ 10۔ وۄنۍ اگر یہِ چھا بینکہٕ قٕصہٕ، بینکس دیُت رۄپیہِ 1,00,000 تہٕ سُہ دِیہِ اورٕ 2 وٕہٕرۍ، یہِ چھُنہٕ سُہ قٕصہٕ، بلکہِ پروردگارِ عالمیٖن چھُ وَنان، "والسابقون السابقون اولئک المقربون"۔ بہٕ چھُس یژھان، اگر تُہۍ رۄپے 1 دِیِو غُربتس منٛز مےٚ، تۄہہِ دِمو بہٕ یہِ 1,00,000 تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ أمیٖر ٲسِو، مگر کھٮ۪نس چٮ۪نس بۄچھِ آسیو نہٕ۔ ییٚمہِ ساتہٕ تۄہہِ بۄچھِ گژھیو لگٕنۍ، أمیٖر ٲسِو، یعنی کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ تُہۍ پگاہ معاشرس منٛز لٔگِو، تَمہِ ساتہٕ آسنو تۄہہِ باغ واغ تمام۔ مُصیٖبت اکھ آسہِ أمِس اِنسان سٕنٛدِ خٲطرٕ، باغ تہِ آسنس، کۄلہٕ تہِ آسنس، مگر چنہٕ دِیَس نہٕ خۄدا۔ بہٕ چھُس یژھان تُہۍ دِیِو رۄپے، "من ذا الذی یقرض اللہ قرضا حسنا"، تُہۍ دِیِو مےٚ 1 رۄپے، ہے، نہ چھُنہٕ سُہ بینک۔ او، یہِ چھُ سُہ بینک، 1 رۄپے دِیِو یورٕ، بہٕ دِمو تۄہہِ 10۔ مثلاً، خانٛدرَس نِش چھِ گژھان، تٔمِس چھِ ہٮ۪وان رۄپے ژوٚٹ اکھ، سُہ کیٛازِ دِوان 10؟ تٔمِس چھِ پَتہ یِم گژھن روزٕنۍ دُبارٕ تہِ مے کُن۔ تٔمِس چھِ یی ہوس، یِم گژھن دُبارٕ تہِ مے نِش خریٖدار یِنۍ۔ مگر خۄدا چھُنہٕ تہِ یژھان، خۄدا چھُ یژھان بہٕ کَرَتھ ژٕ تیوٗتاہ غنی، ژےٚ گژھی نہٕ پگاہ مےٚ پیوٚن منٛگُن، بلکہِ لوٗکھ گژھنَے ژےٚ وَنُن، ہیو، ژےٚ چھُے خۄدایَن دیُتمُت، وَلہٕ مےٚ تہِ کر ژٕ اَمہِ منٛزٕ۔ اگر أمۍ دیُت، یہِ روزِ نہٕ پگاہ بۄچھِ ہوٚت ہُتہِ، یہِ روزِ نہٕ بۄچھِ ہوٚت ہُتہِ۔ أتھۍ مُتعلِق پرٛژھُکھ حضرت امام محمد باقر علیہ الصلوۃ والسلام، عرض کوٚرُکھ، ہدایت یافتہٕ کم چھِ؟ فرمٲیش کٔرنَکھ، ہدایت یافتہٕ چھِ تِم، یِم پانَس تہِ چھِ کھٮ۪وان، یِم باقیَس تہِ چھِ کھٮ۪وناوان۔ آ، وۄنۍ اگر وَلے کانٛہہ دوٗر آسہِ پیوٚمُت، أمِس کَرَن اَتھَس تھَپھ تہٕ تھاوَن أمِس تَتھ قۄدرت کِس، تَتھ رحمت کِس دسترخوانَس پٮ۪ٹھ بِہِتھ۔ وَلے أمِس چھےٚ پَتہ، یَتھ منٛز چھُ لۄقمہٕ ترٛےٚ، مےٚ چھِ نفر ژور۔ اگر أمۍ پنٛنِس حِصَس حِصہٕ کوٚر، زانُن گژھِ، یہِ چھُنہٕ عام فرد کینٛہہ، یِہوٚے چھُ سُہ۔ ضلالت بالہدی، یہِ چھُ ضلالت نِش دوٗر۔ أمۍ چھَنہٕ سۄ تجارت کٔرمٕژ کینٛہہ، یُتھ أمِس لوٗکھ تہِ اوٚنٛگجہِ تُلَن، یُتھ أمِس خۄدا تہِ ہیٚرِ خسارٕ دِیہِ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ ہاوتم، ترٛاوتم نوٗرُک قبسا موسیٰ آسا۔ خۄدایا، تِژھٕے زٕژ، یِژھ حضرت موسیٰ علیٰ نبینا علیہ السلامس ترٛٲوٕتھ۔ ییٚلہِ تواریٖخَس تہٕ ہُتھ ترٛاوو نظر، تیٚلہِ چھُنہٕ یہِ لفظ موسیٰ کینٛہہ، تیٚلہِ چھُ یہِ مو الگ تہٕ سا الگ، مو الگ سا۔ ییٚلہِ اَتھ تفسیٖر کَرو، مو چھُ درٛامُت الماء منٛز، یعنی آبہٕ منٛز۔ سا ییٚلہِ وٕچھو، سا گوٚو یعنی ہوٚکھ کُل۔ سا چھُ وَنان ہوٚکھ کُلِس، نَتہٕ چھُ وَنان لٔکرِ، یا ہَچہِ چھِ وَنان۔ ہَچہِ وَنان کُلِس وَنان، نَتہٕ وَنان ییٚتہِ نا ہوٚکھان چھِ أسۍ کانٛہہ سُہ ڈوٗنٛکُل ووٗنٛکُل یا کُل وُل، أتھۍ چھِ وَنان سا۔ حالا وۄنۍ چھُ اَتھ قٕسٕم، مو گوٚو آب تہٕ سا گٔے ۂٹ۔ یہِ ییٚلہِ نظر ترٛاوو حضرت موسیٰ سٕنٛدِس اَتھ ناوَس کُن، موسیٰ، أمِس کیٛازِ پیوٚو ناو موسیٰ؟ تَتھ چھُ وجہ زِ ییٚمہِ ساتہٕ أمۍ سُنٛد وقتُک یہِ اوس، یزید اوس، فرعون اوس، نمرود اوس، ہیُوٕے چھُ یزیدس، فرعون اوس تہٕ ہیُوٕے چھُ نمرودس، نمرود اوس تہٕ ہیُوٕے چھُ یزیدس۔ کریکٹر چھِ یِم ترٛےٚ ڈِفرنٹ، مگر کٲم چھِ یِہِنٛز اَکٕے۔ کٲم چھِ یِہِنٛز اَکٕے۔ حالات پالات چھِ یِم اَکٕے۔ تَمہِ ساتہٕ کوٚر تِمو، أمِس ووٚن پَنٕنۍ أمۍ، کٔمۍ تام جوتشَن ووٚنُس، پیٖرَن ووٚنُس، دوٚپُس، ہے، تاوَن ہا پیٚیہِ، ژےٚ نا بَچا اَکھ آسہِ بیٚیہِ، یُس چٲنِس تختَس ژھٕنہِ اُلٹا پُلٹ کٔرِتھ۔ أمۍ ووٚن یِمَن، دوٚپنَکھ، یِم تہِ حاملانہٕ، یِم تمام یِم مستوٗرات چھِ، یِمَن کٔرِو، یِمَن دِیِو چاکھ، یِمَن ژھٕنِو بَچہِ مٲرِتھ۔ چوٗنٛکہِ اَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ اَمہِ بغٲر چارٕ۔ حضرت موسیٰ علیٰ نبینا علیہ السلام آو تھاونہٕ تَتھ صندوٗقَس منٛز، ہَچوٗ صندوٗقَس منٛز، تہٕ ترٛووُکھ آبَس یِرٕ۔ اَتھ صندوٗقَس ووٚنُکھ قرآنَس منٛز تابوٗت۔ لفظ تابوٗت گوٚو استعمال حضرت موسیٰ سٕنٛدِس اَتھ صندوٗقَس منٛز۔ وۄنۍ ییٚلہِ موسیٰ علیٰ نبینا علیہ السلام، مےٚ چھُ مۄختصر کَرُن اَتھ۔ ییٚلہِ موسیٰ اَتھ آبَس چھُ پَکان، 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 نمروٗدٕے ٲسۍتَن، مگر ییٚلہِ نظر ترٛاوو أمۍ سٕنٛز خاندارنہِ کُن، باتقوا چھِ۔ ییٚلہِ آسیَس کُن نظر ترٛاوو تہٕ باتقوا چھِ۔ یورٕ تہِ چھُ کِردارٕے، یورٕ تہِ۔ مگر فرق کیٛاہ چھِ؟ أولئك الذين اشتروا الضلالة بالهدى، یِم گٔے تِم، یِمو تجارت کٔر محض اَمہِ باپتھ کہِ بہٕ کھسہٕ، میون یی اقتدار یی ماننہٕ۔ ییٚمۍ تجارت اَمہِ باپتھ کٔر کہِ بہٕ یِمہٕ محلس منٛز ماننہٕ، مگر أمۍ سٕنٛدِ وۄتھنہٕ بیٚہنہٕ سۭتۍ تہٕ أمۍ سٕنٛدِ اَمہِ تمام یُس تہِ أمۍ سُنٛد پروردگار عالمین أمِس عطا چھُ کوٚرمُت، اَمہِ سۭتۍ واتہِ نہٕ بیٚکِس خٲر۔ یہِ چھُنہٕ ہدایت یافتہٕ، بلکہِ أمِس چھِ ضلالت۔ ہے، کٔمِس چھُکھ وَنان، کٔمِس کنجوٗسَس گوٚکھ دروازَس پٮ۪ٹھ؟ ہتا یہِ نہ چھُنہٕ دِوان گَرِکٮ۪ن تہٕ مُسافِر سُنٛد چھَنہٕ کَتھٕے۔ وۄنۍ یُس پانہٕ غریٖب چھُ، دَپان، کانٛہہ چھُ، "ژےٚ کیٛاہ گٔے؟" دَپان چھُ، "اَسہِ حظ چھُ خۄدا سخی، اَسہِ حظ چھُ أمیٖر المومنیٖن سخی، مےٚ چھُ خۄدا تہِ سخی، مےٚ چھُ مولا تہِ سخی، مےٚ چھُ نبی تہِ سخی، مےٚ چھُ اِمام تہِ سخی، مےٚ چھُ ولی تہِ سخی، مےٚ چھُ اوصیا تہِ سخی، مےٚ یِم عابد صٲب چھِ، یِم تہِ چھِ سخی، مےٚ یِم رہبر چھِ، یِم تہِ چھِ سخی، یِم مےٚ وَتھ ہٲو، یِم تہِ چھِ سخی، مےٚ یُس اۄستاد چھُ، یہِ تہِ چھُ سخی۔ مےٚ پَزِ نہٕ کۄنجر کَرُن۔ مےٚ دیُت خۄدا، اگر مےٚ کَمٕے چھُ، مےٚ دوٚپ، نہ، بہٕ کھٮ۪مہٕ پانَس تہِ تہٕ أمِس منٛز تہِ۔" پروردگارَن دوٚپ، دوٚپُن، یِم گٔے تِم۔ أولئك هم الخير البرية، یِمے گٔے تِم شیو منٛز أمیٖر المومنیٖن، یِم پگاہ آسن رستگار دُنیاہَس منٛز تہِ، ٲخرتَس منٛز۔ اللهم صل على محمد۔ تَلہٕ حظ ؤنِو وۄنۍ مےٚ سۭتۍ بس۔ اوٚتُے تام ٲس کَتھ کَرٕنۍ تہٕ وۄنۍ پٔرِو مِصرَے یٲتۍ۔ نوٗرُک قبسا ہاو تام نوٗرُک۔ عصا موسیٰ۔ صلوات حظ۔ وَإِذْ لِكُلِّ لِسَانٍ، تَلہٕ حظ ؤنِو زٕ وَندو، ظہوٗرا۔ قریب ؤنِو اَمہِ وادی مُقدس بوزان۔ وَن ترٲنی اَمہِ وادی۔ وَن ترٲنی مُقدس بوزُن۔ اَمہِ وادی۔ ہاے پتہٕ کھٮ۪ن بُتھِ کِنۍ پیر تِم پتھ روزان۔ خدا کٔرِنو دیٖن دُنیا آباد۔ ہاے بتھ کھٮ۪ن بُتھِ کِنۍ پٮ۪ن تِم پتھ۔ ہاے بتھ کھٮ۪ن بُتھِ کِنۍ پٮ۪ن تِم پتھ روزان۔ تِم کتہِ سمجھو؟ کیٛازِ اَسہِ چھُ عادت، خاص کر یَتھ ایریاہَس، تۄہہِ چھو مرثی پَرِمَژٕ، بوزمَژ چھو۔ مگر مےٚ کوٚر گۄڈَے عرض، بوٗزِ کَتھ۔ ہدایت، ہدایت، یہِ کوٚر مےٚ عرض۔ ییٚمِس نہٕ 12 اِمامَن ہٕنٛدِ سیٖرتہٕ سۭتۍ ہدایت گژھِ، تِہنٛدیو منتخب کردٕ یِمو وتو سۭتۍ ہدایت گژھِ، تٔمِس گژھِ نہٕ پتہٕ ہدایت زانٛہہ۔ قطعاً گژھٮ۪س نہٕ ہدایت۔ کیٛازِ؟ یِمے چھِ ذٔریعہٕ ہدایت چھِ یِمے، ذٔریعہٕ نجات چھِ یِمے، ذٔریعہٕ شفاعت تہِ چھِ یِمے۔ پرٛٮ۪تھ لحاظ ییٚلہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس تُہۍ یَتھ روضس زیارت کٔرِو، اَتھ چھِ مُختٔلِف مُختٔلِف ناو پٔرِو تُہۍ، مُختٔلِف ناو پٔرِو تُہۍ، تِم چھِنہٕ ہٕٹہٕ مٕٹہٕ ناو۔ یعنی اَتہِ چھُ بابِ شفیع المذنبین تہِ وٕچھِو تُہۍ، یا چھُ سُہ، یہِ چھُ شفیع المذنبین پگاہ روزِ محشرس منٛز۔ کیٛازِ بٔڑِ باب چھُس رحمت للعالمین، باب چھُس امیر المومنین تہٕ پانہٕ چھُس سید الشہداء شفیع المذنبین۔ امام حسین علیہ الصلوۃ والسلام أکِس کتھِ سٔمِتھ۔ امام حسین علیہ السلام چھُ دعویٰ کران، مےٚ ہیوٗ چھُنہٕ کائناتس منٛز۔ سید الشہداء چھُ فرمٲیش کران، مےٚ ہیوٗ چھُنہٕ کائناتس منٛز۔ اگر اَسہِ تام فٲصلہٕ گژھِ، أسۍ کیٛاہ دَپو؟ أمۍ ووٚن نبی تہِ چھُنہٕ کِہیٖنۍ، أمۍ ووٚن خۄدا تہِ چھُنہٕ۔ اگر اَسہِ تام، سانہِ عقلہِ تام روزِ، کیٛازِ أسۍ نِمو معنیت یی۔ یعنی أمۍ ووٚن نبی تہِ چھُنہٕ، ہُہ تہِ چھُنہٕ، مےٚ ہیوٗ نہ چھُنہٕ کائناتس منٛز۔ مگر حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس چھُ کران، عمار چھُس عرض کران، مولا، ساروی کھۄتہٕ بوٚڑ فرد کُس چھُ؟ بُزرگوار کُس چھُ؟ ہدایت یافتہٕ کُس چھُ؟ سعادت مند کُس چھُ؟ فرمٲیش کٔر امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، سُہ یُس عٲلمن ہٕنٛدِس صحبتس منٛز بیٚہہِ۔ بیٚیہِ تہِ کوٚر یِہوٚے سوال، ساروی کھۄتہٕ بہتریٖن سعادت مند کُس چھُ؟ فرمٲیش کٔرٕن، یُس قرآنس پٮ۪ٹھ عمل کرِ۔ بیٚیہِ کوٚر عرض، مولا، ساروی کھۄتہٕ بہتریٖن سعادت مند۔ کُس چھُ؟ فرمٲیش کٔرنَس، یُس مٲلِس ماجہِ اطاعت کَرِ۔ عرض کوٚرُن، مولا، ساروی کھۄتہٕ بوٚڑ سعادت مند کُس چھُ؟ دوٚپنَس، یُس وقتہٕ کِس اِمامَس پَرزٕنایہِ۔ واریاہ واریاہ یوٚتام 21 تام ووت جواب دِوان علی مرتضیٰ۔ یورٕ کوٚر اصحابن عرض، مولا، تۄہے ووٚنوُ ہُمِس یہِ، ییٚمِس یہِ۔ دوٚپنَس، مےٚ ووٚن پرٛٮ۪تھ فردٕ سٕنٛدِ یۄس نیت یِمن ٲس سوالس، یۄس نیت ٲس سوالس، یُس زٲوی اوس، تَمے تَمے زٲوی ووٚن مےٚ یِہنٛدٮ۪ن سوالن جواب۔ ییٚمۍ ووٚنُم ساروی کھۄتہٕ بوٚڑ سعادت مند کُس چھُ، تِکیٛازِ تٔمۍ سٕنٛدِس دِلس منٛز اوس یی زِ مول موج ترٛٲوِتھ کیٛاہ چھُ۔ مےٚ کوٚرُس تَوَے کٔرمٕژ فرمٲیش، ساروی کھۄتہٕ بہتریٖن سعادت مند چھُ یُس مٲلِس ماجہِ خدمت کَرِ۔ ہُہ اوس نہٕ تیوٗت قرآن پَران کِہیٖنۍ، یہِ اوس دَپان دُنیاہی، ہُتہِ چھُس بوزان، یَتھ چھُس بوزان، تہٕ عمل اوس نہٕ کَران کینٛہہ۔ یہِ اوس دَپان، وۄنۍ فی الحال چھُس بہٕ بوزان لیکچر ویکچر۔ نہ، مےٚ ووٚن تٔمِس تٔمۍ سٕنٛدِ عقلہِ مُطابِق، دوٚپمَس، ساروی کھۄتہٕ بوٚڑ سعادت مند چھُ سُہ، یُس قرآنَس پٮ۪ٹھ عمل کَرِ۔ سُہ اوس وَنٲنی یوت، مگر عملاوان اوس نہٕ۔ خٲر، یِتھَے پٲٹھۍ اِمام حسین علیہ الصلوۃ والسلام تہِ چھُ وَنان، کائناتَس منٛز چھُنہٕ مےٚ ہیوٗ، اگر اَسہِ تانۍ آسہِ، أسۍ ٲسۍ بَناوان وُنۍ کِلِپ اَکھ۔ أسۍ بَناوو وُنۍ کِلِپ اَکھ۔ تہٕ تٲر لَگہِ نہٕ کِلِپ بَننَس، مگر کَتھ بوزو نہٕ أسۍ پوٗرٕ۔ پَتہٕ ییٚلہِ کِلِپ بوزو، نہ آسہِ تَتھ پٔتِم حد، نہ آسہِ تَتھ منٛزٕ باگ تھاوان اَٹکِتھ أمِس مومِنَس، نٮ۪ماز تہِ پٔر أمِس، روزٕ تہِ دَرٮ۪ن تمام، زکات وکات، بُتھِ بُتھِ دِنَن، پھُٹرٕ تہِ کوٚرُن، تہٕ لاسٹَس کوٚرُکھ بِچارٕ اَمہِ چیٖزٕ سۭتۍ کوٚرُکھ، ژھُنُکھ دربان کٔرِتھ۔ اِمام حسین چھُ فرمٲیش کران، مےٚ ہیوٗ چھُنہٕ دُنیاہَس منٛز کٕہٕنۍ، مگر مےٚ ہیوٗ چھُنہٕ دُنیاہَس منٛز کٕہٕنۍ۔ وۄنۍ کوٚرُس عرض، مولا، مولا، تۄہہِ کیٛازِ دیُتوٕ یہِ جواب؟ دوٚپُن، یُتھ مےٚ اورٕ سوال آو، تَمے حساب دیُت مےٚ یورٕ جواب۔ ییٚمِس رسوٗلِ خۄدایَس ہیوٗ بٔڑِ باب آسہِ، ییٚمِس حضرتِ زہرا سٕنٛز دٮ۪د آسہِ، ییٚمِس اِمام حسن مُجتبیٰ ہیوٗ بوے آسہِ، تۄہہِ چھا سمجھ یِوان؟ ییٚمِس جنابِ زینبس ہِشہِ بیٚنہِ آسہِ، تٔمِس ہیوٗ کُس چھُ کائناتس؟ اللهم صل على محمد۔ یہِ چھُ سبب، مےٚ کوٚر تَوَے، گۄڈَے کوٚر مےٚ عرض تۄہہِ، اَمہِ برونٛہہ تہِ کوٚرمو عرض۔ اُم الکتاب اَسہِ، ختم المرسلین اَسہِ، انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ سراجا منیرا، اَسے، سورُے اَسے۔ امام تہِ اَسے، اولو العزم تہِ اَسے، تمام ہدایت یافتہ، تمام اَسے۔ مگر ییٚلہِ وٕچھو نظر پتھ کم سا، پتھ حض أسۍ۔ کیٛازِ؟ اَسہِ چھُ نہٕ یوٗرپُک یوت سونٛچ چھُنہٕ، ٹی وی بنہِ تَتہِ، ہُتہِ بنہِ نہٕ کینٛہہ، یِمن قرآن ورثس منٛز آو وننہٕ۔ تَتہِ چھِ ڈگریے آسان، تَتہِ چھِ بجہِ بجہِ ڈگری، تَتہِ چھِ بٔڑۍ بٔڑۍ سکالر، تَتہِ چھِ بٔڑۍ بٔڑۍ فلاسفر۔ ییٚتہِ چھُنہٕ۔ کیٛازِ؟ یِم چھِ تَتھ کران، تَمِچ کران تقلید۔ تٔتھۍ وَنان، ہُمۍ پیوٗنٛت، تٔمیُک پیوٗنٛت، تٔمیُک پیوٗنٛت، تٔمیُک پیوٗنٛت۔ پانہٕ کرہن نہٕ یِم۔ نہ، اگر یِم سورہ آلِ عمرانَس کڑن، اگر یِم یِتھ پٲٹھۍ چایناہن، جاپانن سورہ ہوٗدس مفصل کرنووُکھ، ؤنِو سورہ ہوٗدس منٛز کیٛاہ چھُ؟ سورہ ہوٗدس منٛز کیٛاہ چھُ؟ سورہ ہوٗدس منٛز کیٛاہ چھُ؟ یعنی یِم تہِ بٔڑۍ بٔڑۍ جنرلسٹ ٲسۍ، یِم بٔڑۍ بٔڑۍ سکالر ٲسۍ، یِم بٔڑۍ بٔڑۍ دانشور ٲسۍ، یِمو دوٚپ حقیٖقتاً یَتھ قومس قرآنس ہِش کِتاب آسہِ، سُہ قوم گژھِ نہٕ زانٛہہ پتھ آسُن۔ نہ شعوٗر لحاظ تہِ نہٕ، بیٚیہِ کردار لحاظ تہِ نہٕ، ترقی لحاظ تہِ نہٕ، تہٕ بیٚیہِ ادبہٕ لحاظ تہِ گژھِ نہٕ پتھ آسُن۔ بہٕ چھُس ہاے سکوٗلَس منٛز کٲم کران۔ سردار آو اَسہِ ہیڈ ماسٹر۔ ییٚمہِ دۄہ ڈیوٹی گۄڈٕنیُک دۄہ دیُتُن، گۄڈٕنیُک دۄہ ووٚنُن نہٕ کِہیٖنۍ۔ ہیٚرِ بۄن تمامَس ترٛٲوٕن نظر۔ دوٚیمہِ دۄہ تہِ نہٕ کِہیٖنۍ۔ ترٛیٚیمہِ دۄہ تمام یِم تہِ اَتہِ پَلو وَلو ہیٚرِ پٮ۪ٹھ بۄن تام کلاس ٲسۍ، تِم ژھٕنِن سٲری کٔرِتھ تبدیٖل۔ ییٚلہِ أسۍ ٲسۍ گژھان سکوٗلَس تہٕ اَسہِ ٲس یہِ زنٛگ ٲس گژھان گردِ منٛز 24 فُٹ بۄن۔ ایٹتھَس ناینتھ کلاس تور اوس نہٕ بَنان اَژُن کینٛہہ، مگر ییٚلہِ یہِ آو، أمۍ بدلوو یہِ، یِتھ پٲٹھۍ وَنو، أمۍ بدلوو تقدیٖرٕے تٔمۍ سکوٗلکُے۔ پَتہٕ ییٚلہِ بیٖٹھ، ووٚنُن، دوٚپُن، وَن کینٛہہ، بہٕ کیٛاہ وَنہٕ ہا؟ ییٚلہِ مےٚ وُچھ، نہ، بہٕ چھُس نہٕ اَمہِ برٛونٛہہ وۄنۍ، یہِ اوس کَرُن مےٚ، مگر وَتھ چھُ ہاوان مےٚ، وَتھ چھُ ہاوان مےٚ یِہوٚے صفٲیی، طوٗفان۔ یعنی پرٛٮ۪تھ کلاسَس منٛز تھوٚو تٔمۍ ڈسٹ بِن۔ ییٚلہِ أسۍ وٕچھو، دَپان، یہِ چھُ حرام، ہُہ چھُ حرام، یہِ چھُ حرام، یہِ چھُ حرام۔ نہ، تٔمۍ تہِ کوٚر نہٕ تیوٗت طوٗفانہ۔ تَتہِ اوس آمتُے رقم، سُے رقم کوٚر تٔمۍ تِتھ پٲٹھۍ خرٕچ، تِتھ پٲٹھۍ کوٚرُن خرٕچ۔ پگاہ ییٚلہِ گوٚو، تِمن ووٚنُکھ، دوٚپُکھ، یَتھ کوٚرُم یہِ، یَتھ کوٚرُم یہِ، یَتھ کوٚرُم یہِ، یَتھ کوٚرُم یہِ، یَتھ کوٚرُم یہِ۔ ہُم تہِ ٲسۍ کران، مگر تِم ٲسۍ نہٕ یِمن ڈسٹ بِنن کران، تِم ٲسۍ پننٮ۪ن یِمن ڈسٹ بِنن منٛز بران تِم۔ سُہ چھُ یِمن پنُن ڈسٹ بِن۔ نتیٖجہٕ درٛاو، پتہٕ ییٚلہِ سٲنۍ یِم باقٕے یِم بُزرگ وار تور آے، تِمو وُچھ تَتہِ پٔزۍ پٲٹھۍ مُسلمان چھُ صرف ناوُک، مگر کارُک روٗد نہٕ یہِ دٮ۪ماغ حساب، نہ دٮ۪ماغ استعمال تہٕ نہ کردار کُنہِ قٕسمہٕ نہٕ۔ ییٚلہِ وٕچھو پتھ، تیٚلہِ کُس مُسلمان؟ حضرت موسیٰ علیٰ نبینا علیہ السلام چھُ سمجھاوان۔ أمۍ سُنٛد یہِ کردار تہٕ أمۍ سُنٛد یہِ ہیوٚر کھسُن، بۄن وسُن، یی چھُ سانہِ کِتابہِ۔ دپان موے بوش یِم کلیم، اَتھ ہا چھِ زٕے دَب۔ ٲسۍ یِم کلیم، تِم کٔلۍ گٔے معجز بیان، تِم دپان موے بو سپنِت ہم کلام ساتھ۔ نیوٗکھ نہٕ پاے باک نیوٗکھ نہٕ۔ سیوٚدُے وۄنۍ چھُ یہِ نار نیران۔ یا اللہ چانہِ قۄدرت۔ سیوٚدُے وۄنۍ چھُ نار نیران۔ شجر اخضر نار۔ اَتھ چھُ دیُن دَب، نیران لَلوِتھ پَتہٕ دیُن دَب۔ نوٗر گژھان نیران، لَلوِتھ پَتہٕ دَب۔ نوٗر گژھان۔ دشمنن نارے دوستن تایے۔ چون قہر مہر کرِ دشمنن نارے حضرت ہور تہِ نِمون، شِمل تہِ نِمون۔ اگر وٕچھو أمۍ سٕنٛدۍ تمام سند وٕچھو، عٲلِم اوس، مگر معلم بنیو نہٕ پننہِ زندگی منٛز کینٛہہ۔ علم اوسُس، مگر معلم بنیو نہٕ کینٛہہ۔ بیٚکِس تام ہیوٚکُن نہٕ علم صحیح واتنٲیِتھ، تِکیٛازِ تٔمِس اوس پننٮ۪ن کالٮ۪ن پردٕ پیومُت تہٕ لوٗکن ہٕنٛدٮ۪ن کیٛاہ تُلہِ ہے۔ یورٕ نِوان ہور۔ اگر اوٚتام وٕچھو، اوٚتام چھُ یہِ ناقِدت۔ اوٚتام کیٛاہ چھُ؟ اوٚتام چھُ رد۔ مگر أکۍ پیٖنٛتۍ کوٚر بیدار۔ شعوٗر، عقلہِ، دِلس، ذہنس، ایٖمانس، اعتقادس، اتھ دِژٕن کہوٹ، ترٛکٕر لٲجِن اتھ۔ دوٚپُن، بہٕ دِمہٕ ہا نظر، بہٕ کتہِ چھُس۔ ییٚلہِ حٲصِل سپدُس، ییٚلہِ حٲصِل سپدُس، ناس ژھیوٚن، عاقبت گوٚو۔ حضرت امام حسین علیہ الصلوۃ والسلام، یعنی شہید گٔژھِتھ، امہِ پتہٕ چھُ حضرت امام زین العابدین علیہ السلام۔ ہُم چھِ وٕچھان، یِم چھِ وَنان، یہِ چھُ امام، یہِ چھُ ہُتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ۔ مگر ذہن گوٚو نہٕ بیدار۔ دِلن دِژ نہٕ گوٲہی۔ کیٛازِ؟ تِمن ٲس کٔڑمٕژ نفسن کل، تِمن اوس نہٕ ہدایت صحیح گوٚمُت۔ نتہٕ چھُ امام حسین ونان شمرس، شمر، بہٕ دِمے ژےٚ تہِ، دُنیا تہِ گژھی آباد تہٕ ٲخرت تہِ گژھی آباد۔ شمرن ووٚنُس، دوٚپُس، چانہِ زبٲنۍ پٮ۪ٹھ چھُنہٕ بھروسے۔ کیٛازِ؟ ہُتہِ چھُ صندوٗقس ٹھانٛڈ ووٚتھمُت۔ شمرن چھُ وُچھمُت، مےٚ کیٛاہ میلہِ امہِ بدلہٕ۔ یہِ مےٚ کار کرُن چھُ، امہِ بدلہٕ کیٛاہ؟ اتھ یِمن چھُ صندوٗقن سارے ٹھانٛڈ تُلِتھ۔ شمرن چھُ وُچھمُت، مےٚ کیٛاہ یی دِنہٕ۔ سعدن چھُ وُچھمُت، مےٚ کیٛاہ انعام یی دِنہٕ۔ أمۍ چھُکھ ہوومُت سورُے، تمامن چھُ ٹھانٛڈ۔ امامس اوس ونان، بہٕ دِمے ژےٚ تیوٗت، لوٗکھ گژھنَے ژےٚ وَنٕنۍ اَسہِ دِ۔ تیوٗت دِمے۔ دُنیا تہِ دِمے۔ دوٚپمَس، نہ حظ، مےٚ چھُ وعدٕ کوٚرمُت، مےٚ چھِ ژےٚ برونٛہہ دِژمٕژ زبان بیٚکِس۔ حجتِ خۄدا تہِ چھُ أتی، امام سُنٛد مقام تہِ چھُ أتی، خۄداے سٕنٛز تجلی تہِ چھِ أتی، خۄداے سٕنٛدِ تمام جمالُک مظہر چھُ برونٛہہ کنہِ۔ مگر بیدار گوٚو نہٕ، تِکیٛازِ تٔمِس دیُت نہٕ، ضمیٖرن دیُت نہٕ تٔمِس بیدار گژھنہٕ، ضمیٖر اوس ڈٔلِتھ تہٕ ہُہ تہِ ہیوٚک نہٕ ہدایت لٔبِتھ۔ امہِ بدلہٕ حضرت حور، ییٚمہِ وِزِ جناب زینب سلام اللہ علیہن ووٚد، أمی حضرت زینبن ووٚن، دوٚپُن، میانہِ بدلہٕ ؤنِو حضرت حورس سلام۔ یِہوٚے جناب زینب، کردار، کردار، کردار۔ چون قہر و مہر کرِ دشمنن نارے دوستن تارے۔ خدایا، یۄسے نوٗرٕچ زٕژ چانٮ۪ن خاص بندن چھِ برایہِ مہر، برایہِ محبت، برایہِ وتھ ہاوُن، سۄے زٕژ چھےٚ بنان برایہِ قہر تِمن یِم چانہِ امہِ بارگاہہِ نِش بُتھ پھِران۔ زٕژ چھےٚ نیران اکٕے، چون قہر و مہر کرِ دشمنن نارے دوست۔ خدایا، اکٕے زٕژ چھےٚ اورٕ نیران، نوٗرٕچ زٕژ چھےٚ نیران۔ ییٚمۍ نہٕ ژٕ مونُکھ، أمِس چھُ قہر گژھان، ییٚمۍ ژٕ مونُکھ، تٔمِس چھُ محبتٕچ وَتھ بنان۔ پٔرِو صلوات۔ اللهم صل على محمد۔ یہِ چھُ سبب، ٲسۍ یِم کٔلیم، معجز بیان تِم کٔرِو۔ ییٚلہِ حضرت موسیٰ گرٕ آو، کھٮ۪ن چٮ۪ن چھُس کیٛاہ تام چھُس کھیوٚن، اَتھٕ پٔٹھرٲیِتھ۔ ہیٚرِ ؤژھ یہِ زَلُر ووٚتھا، بدل کانٛہہ کیوٚم ووٚتھا، اَتھٕ پٔٹھرٲیِتھ۔ یہِ زَلُر یا بدل کیوٚم، یہِ روٗد کھڑا حضرت موسیٰ ہَس برونٛہہ کَنہِ۔ حضرت موسیٰ ہَن کوٚر آسمان کُن نظر، دوٚپمَس، خۄدایا، وۄنۍ بہٕ موسیٰ ژےٚ بنایَتھس، وۄنۍ ژےٚ بہٕ پٲدٕ کرییَتھس، ژےٚ کَتھ اوسُے یہِ کیوٚم بناوُن؟ ژےٚ کَمہِ خٲطرٕ اوسُے ژےٚ مےٚ ہیوٗ موسیٰ بنووُتھ پیغمبر؟ ییٚلہِ آیہِ آواز، دوٚپمَس، موسیٰ، یہِ ژٕ وَنان چھُکھ، مےٚ اوس یہِ کیوٚم تہِ یی وَنان، خۄدایا، وۄنۍ بہٕ ژےٚ پٲدٕ کرییَتھس، ژےٚ کَتھ اوسُے موسیٰ پٲدٕ کَرُن؟ موسیٰ چھُ وَنان، خۄدایا، کیوٚم کَتھ کیُتھ کوٚرتھن؟ بہٕ اوسُس، یہِ کَمہِ خٲطرٕ چھُ؟ ٲسۍ یِم کٔلیم معجز بیان، پَتہٕ چھُ کلیٖم اللہ، خۄدایَس سۭتۍ کَتھ کَرو۔ یہِ چھُ أمِس تھزر، بجر۔ اعزاز چھُ أمِس، یہِ چھُ خۄدایَس سۭتۍ کَتھ کَران۔ مگر دوٚپنَس، وۄنۍ کَتھ اوس یہِ بَناوُن؟ بہٕ اوسُس، حضرت پروردگارَن دوٚپُس، دوٚپنَس، مےٚ اوس یہِ کیوٚم تہِ یی وَنان، یہِ ژےٚ نیت پانَس چھے، أمِس تہِ چھُ، یہِ تہِ چھُ یی وَنان، خۄدایا، وۄنۍ کَتھ اوسُے موسیٰ پٲدٕ کَرُن؟ بہٕ تہِ پٲدٕ کَریتھس۔ یہِ چھُ حضرت موسیٰ اَسہِ سمجھاوان۔ پرٛٮ۪تھ اِنسان سُنٛد وجوٗد چھُ لٲزِم۔ پرٛٮ۪تھ اِنسان سُنٛد وجوٗد چھُ خۄدایَن کوٚرمُت با مقصد پٲدٕ۔ ییٚتہِ چلہِ نہٕ بٕے یوت گژھِ روزُن، ییٚتہِ چلہِ نہٕ میٛٲنی یٲژ حُکمرٲنی گژھِ روزُن، ییٚتہِ چلہِ نہٕ بہٕ گژھٕ پریزیڈنٹ بنُن، ییٚتہِ چلہِ نہٕ بٕے یوت گژھِ عٲبِد بنُن، ییٚتہِ چلہِ نہٕ بٕے یوت گژھِ قٲری قرآن بنُن، ییٚتہِ چلہِ نہٕ بٕے یوت گژھِ اِمام بنُن، بٕے یوت گژھِ ذٲکِر بنُن۔ نہ، خۄدایَن یۄس تہِ ذات پٲدٕ کٔر، أمۍ بنٲو نہٕ یہِ فضوٗل۔ أمۍ بنوو یہِ بامقصد۔ پٔرِو صلوات۔ اللهم صل على محمد۔ اَدٕ دَپنِتھ ہم کلام باحق نیوٗکھ نہٕ پَے۔ حضرت موسیٰ ییٚلہِ تہِ طورس اوس گژھان، صدا گوس اَکہِ دۄہ۔ ییٚمہِ دۄہ موج ییٚمہِ دُنیا گٔیَس، دَپنِتھ ہم کلام، أمِس سۭتۍ کَتھٕ کٔرِتھ تہِ، یہِ تہِ چھُنہٕ پَے وُنہِ لوٚگمُت حضرت موسیٰ، بہٕ کَتہِ چھُس، کیٛاہ چھُس، کیٛاہ چھُس۔ حضرت موسیٰ علیٰ نبینا ییٚلہِ موج گُزرے، یہِ درٛاو طورس پٮ۪ٹھ، ہیٚرِ آیہِ آواز، یا موسیٰ، أزکہِ پٮ۪ٹھ ییٚلہِ طورس کھسکھ، کھۄر ترٛٲوزِ وُچھِتھ۔ کیٛازِ؟ آز تام ییٚلہِ تہِ ژٕ طورس اوسُکھ کھسان، ہٕٹہٕ مٕٹہٕ اوسُکھ نہٕ تۭرس پٮ۪ٹھ یِوان، یا ٲسٕے موج نیران دروازٕ نٮ۪بر، پتہٕ ٲس تُلان اَتھٕ، خۄدایا، یہِ میون نیٚچوٗ۔ کیٛازِ موج چھَس، گۄڈٕ چھِ موج، طرف چھِ موج۔ اَتہِ چھُنہٕ پیغمبر، پیغمبر چھُ یہِ، مگر گۄڈٕ چھُ أمِس ماجہِ اولاد، پتہٕ چھُ حضرت موسیٰ پیغمبر۔ دوٚپنَس، خۄدایا، یہِ میون نیٚچوٗ موسیٰ آو چٲنِس طورس پٮ۪ٹھ، مےٚ سوٗزٮ۪ن یہِ صحیح تہٕ سٲلِم واپس۔ أمِس گژھِ نہٕ دَب وَب لَگُن، أمِس گژھِ نہٕ بُتھِ مُشکِل یُن۔ توے چھِ فرمٲیش کران حضرت امام علی النقی علیہ الصلوۃ والسلام، ییٚلہِ موج پتہٕ پتہٕ نیران آسہِ، چاہے پیرالایسِس آسہِ، زنٛگہِ آسٮ۪س کینٛہہ، یہِ ویٖل چیئر پٮ۪ٹھ آسہِ، سُہ آسہِ، پتہٕ نیرِ بچس پتہٕ پتہٕ۔ ییٖتیٛاہ قدم سُہ پتہٕ پتہٕ أمِس نیٚچوِس کڑِ، تیٖژاہ تیٖژاہ بلاے چھُ خۄدا تٔمِس دوٗر کران۔ اللهم صل على محمد۔ وۄنۍ چھُ صاحبِ کِتاب وَنان، یعنی یُتھ موسیٰ، یُتھ پیغمبر، زٕ شیٚچھِ دِژ أمۍ، زٕ شیٚچھِ دِژ أمۍ۔ دَپنِتھ ہم کلام، اگر پٔزۍ پٲٹھۍ رہبر تۄہہِ وٕچھُن چھُو، اگر تۄہہِ پٔزۍ پٲٹھۍ امام سٕنٛز قدر زانٕنۍ چھُو، نیٖرِو گٔژھِو ماجہِ کٔرِو، ماجہِ کٔرِو اطاعت۔ کیٛازِ؟ أمِس ماجہِ ہٕنٛدۍ حرکات و سکنات نہ ترنو نہٕ توٚتام فِکرِ کینٛہہ، یوٚتام یہِ موج گژھان۔ بہٕ موسیٰ چھُسو ونان، مےٚ چھُ خۄدا آز ونان، ییٖژاہ کتھٕ کٔرِتھ، موسیٰ، یا ٲسٕے موج تُلان اَتھٕ تھوٚد میانہِ بارگاہہِ کُن تہٕ ادے اوسُکھ طورس کھسان، دب اوسُے نہٕ وتہِ لگان۔ یا ٲس بصیثیتِ موج دعا کران، بصیثیتِ اولاد کران دعا۔ وۄنۍ ہا روٗدی نہٕ تِم نوٗرٕ بار اَتھٕ کینٛہہ، تِم ہا گٔیے تِم موج ہا درٛایے ییٚتہِ دُنیا۔ اَمہِ کھۄتہٕ کیٛاہ وَنہِ خۄدا؟ اَمہِ کھۄتہٕ کیٛاہ وَنہِ موسیٰ؟ اَمہِ کھۄتہٕ کۄس کَتھ وَنہِ؟ حضرت موسیٰ چھُ وَنان، یہِ کَتھ کوٚرتھَن پٲدٕ؟ پروردگارن ووٚن، دوٚپنَس، یہِ تہِ چھُ بامقصد آمُت پٲدٕ کرنہٕ، سُہ تہِ چھُکھ آمُت بامقصد پٲدٕ کرنہٕ۔ یِہوٚے چھُ سُہ موسیٰ، ییٚمہِ ساتہٕ زُکام کوٚرنَس، دوٚپُن خۄدایَس، مےٚ حظ چھُ یِتھ پٲٹھۍ، مےٚ حظ چھُ یِتھ پٲٹھۍ، مےٚ حظ چھُ یِتھ پٲٹھۍ۔ دوٚپنَس، اَتھ اَندِ نہٕ توٚتام کِہیٖنۍ، ژٕ نَم تٔمِس، ییٚمِس مےٚ یہِ اختیار تھوٚومُت، ییٚمِس مےٚ اَمِچ قۄدرت دِژمٕژ چھےٚ۔ عرض کوٚرُن، خۄدایا، بہٕ کَتھ گٔیَس؟ دوٚپنَس، نیر گژھ حکیٖمَس۔ ییٚلہِ حکیٖمَس نِش گوٚو، حکیٖمَن کوٚر علاج حضرت موسیٰ۔ دوٚپنَس، موسیٰ، ژےٚ چھُے پنٛنہِ جایہِ شک، بہٕ چھُس پیغمبر تہٕ یہِ چھُ حکیٖم، یہِ چھُ عام فرد۔ نہ، مےٚ نِش یُتھ پیغمبر چھُ، تیُتھُے چھُ مےٚ نِش ہُہ عام حکیٖم تہِ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ توے ووٚن، چوٗنٛکہِ قرآن آو موسیٰ ہَس پتہٕ، توے ووٚن قرآن پتہٕ، "إن أكرمكم عند الله أتقاكم۔" اَتہِ چھُنہٕ چلان سید آسہِ، سفید آسہِ، یہِ آسہِ، نہ، اَتہِ چھُ چلان تقویٰ۔ ییٚمۍ خۄدا حٲصِل کوٚر، سُہ ٲسۍتن کرٛہُنُے۔ تَتہِ چلہِ نہٕ سفید، تَتہِ چلہِ نہٕ ڈرٛس وس لاگُن، سُہ ٲسۍتن، تٔمِس ٲسۍتن ژھیوٚنمُتُے پُلہورٕے ٲسۍتنس لٲگِتھ۔ ییٚمۍ خۄدا روٚٹ تہٕ تٔمِس گوٚو نہٕ نۄقصان۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ پنٛنٮ۪ن خاص بنٛدن منٛز کٔرِن اَسہِ محشوٗر۔ سانٮ۪ن گۄنہَن کٔرِن گُزران۔ اَسہِ کٔرِن باغلامانِ حضرت سید شہداء محشوٗر۔ وٕچھِو برٛونٛہہ پہمتھ یِم یِنہٕ ڈٲلی لون۔ خۄدایا، ژٕے کران جیبہِ شب نِشہِ، ژٕے کران جیبہِ شب نِشہِ۔ اللهم صل على محمد۔ ژٕے کران جیبو شب ید بیضائے صبح ظاہر۔ ید بیضائے اللهم صل على محمد۔ خدایا، جوان لوٗسۍ ستارٕ، ژٕے کران جیب شب نِش، ژٕے کران۔ آس ڈیٖٹھ سٲحرو۔ یِتھٕ موسیٰ محمد۔ خٲلی نہٕ ظہوٗر چانہِ، تَلہٕ حض ؤنِو کانٛہہ مقام، کانٛہہ مقام۔ وادی ایمنہ پتھ ما کانٛہہ۔ چونکہ موسیٰ علیٰ نبینا علیہ السلام ییٚلہِ سٲحِر جادوگر، حالانکہ تۄہہِ چھُو یہِ بوٗزمُت مۄختصر مۄختصر، مےٚ کوٚر گۄڈَے عرض، یہِ بوزنہٕ خٲطرٕ چھُ، بوزُن چھُ سۄنت، بوزُن چھُ وٲجِب۔ یہِ اَتھ پٮ۪ٹھ عمل چھَنہٕ قطعاً کَرٕنۍ، چاہے قرآنٕچ آیہِ ٲسۍتَن، چاہے اِمام ؤنۍتَن، یہِ چھُ صرف بوزنہٕ خٲطرٕ یوت۔ یہِ چھُنہٕ، پَتہٕ چھُنہٕ یہِ، یہِ چھُ خۄدایَن تھایو اَمے باپتھ تھایَن زٕ کَن، ییٚلہِ جان بوزَکھ، اَتھ کٔرۍ زِ جاے بیٚکِس کَنَس منٛز۔ آ، ییٚلہِ غلط بوزَکھ، اَکہِ کَنہٕ بوٗزِ تہٕ بیٚکہِ کَنہٕ ترٛٲوِ۔ مگر ییٚتہِ چھُ سورُے اُلٹہٕ۔ خٲر، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن گُزران۔ آمین۔ بہتر ٲسۍ تِمے، تِم ٲسۍ سانہِ کھۄتہٕ بہتر، تِم ٲسۍ سانہِ کھۄتہٕ افضل، یِمو یِمن مرثین رٲچھ کٔر، اَن پَڑھٕے ٲسۍ۔ علم اوسُکھ نہٕ، یوٚتام تھٲوُکھ تحفظ اوس تِہنٛدِ سۭتۍ۔ یِمو حالانکہ وٕنکیٚس تہِ چھِ کینٛہہ تِم پرٛٲنۍ بُزرگوار چھِ، یِم زبردست، یِمن وزن تہِ چھُ، یِمو یہِ کلچر، یہِ ادب زِندٕ تھوو۔ تہٕ تِم پرٛٲنۍ سٲنۍ تِم بُزرگوار، اَن پَڑھ بُزرگوار گُزرے، یِمو یِم مرثیہِ اَسہِ تام واتنایہِ۔ تِہنٛدِس روحِ پاکس سوٗزِو اکھ صلوات۔ اللهم صل على محمد۔ یِم وٕنکیٚس اکھ سپر، یِمو سیٖنہٕ دیُتمُت اَتھ ادبس، حالانکہ یِمو اَتھ پنُن گرٕ دیُت چھپہِ، یِمو اَتھ سگونس یہِ ادب محفوٗظ تھاونس یِمو نہٕ کانٛہہ کسر تھٲو باقٕے۔ حالانکہ زمانہٕ روٗد غٲفِل۔ زمانس چھِ پتہٕ أچھ یِوان یَلہٕ۔ مُژران چھِ یِوان أچھ، مگر تَمہِ ساتہٕ چھُنہٕ آسان وقت، تَمہِ ساتہٕ چھِ آسان سۄ گٲڑۍ اَتھٕ گٔمٕژ، تَمہِ ساتہٕ چھِ آسان سۄ شخصیت دوٗر گٔمٕژ۔ تہٕ وٕنکیٚس تہِ چھِ کینٛہہ تِم تہِ، یعنی یِمو زبردست کوٚر۔ مخصوٗصاً وٕچھِو تُہۍ یَتھ کٲشرِس ادبس یِتھ پٲٹھۍ انقلاب پروفیسر سید محمد رضا اوٚن، تہٕ مےٚ چھُ باسان کٔشیٖرِ منٛز وۄتھِ نہٕ تٔمِس دوٚیِم ثٲنی وۄنۍ قطعاً وۄتھِ نہٕ۔ حالانکہ ییٚلہِ گژھان ٲسۍ، وٕچھان ٲسۍ، وٕنکیٚس سٲری پَران، ہُہ پٔرۍ تہِ نوا، یَپٲرۍ تہِ نوا، مگر زِندَس ٲسۍ نہٕ تٔمِس تیٖتۍ زانان، زِندَس ٲسۍ تٔمِس تیٖتۍ زانان۔ یِم تٔمۍ سٕنٛدۍ لیکچر پرٛٮ۪تھ نٮ۪مازِ جُمعہس پتہٕ ترٛےٚ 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 گٔژھۍ، حالانکہ تُہۍ کٔرِو مےٚ سۭتۍ اَتھ اختلافٕے، بہٕ چھُس نہٕ کھۄژان وۄژان کینٛہہ، کیٛازِ یِمنٕے چیٖزن پٮ۪ٹھ بہٕ چھُس دَریومُت یِمو چیٖزو سۭتۍ وۄنۍ۔ اگر تٔمِس پرٛٮ۪تھ جُمعہ، پرٛٮ۪تھ مجلِس منٛز آسہِ ہے دوٗن دوٗن گٲنٛٹہٕ، اوٚڑ اوٚڑ گٲنٛٹہٕ، اوٚڑ اوٚڑ گٲنٛٹہٕ، تہٕ یوٗتاہ بحران یی ہے نہٕ، یوٗتاہ بحران یی ہے نہٕ۔ کیٛازِ یِم ییٚتہِ مایہِ ناز شخصیت آسہٕ، پٔزۍ پٲٹھۍ آسہٕ، تِمن دِژٕکھ نہٕ سۄ کٲم کینٛہہ، یَتھ کامہِ خٲطرٕ تِم اہل ٲسۍ۔ وٕنکیٚس چھِ سٲری وَنان کہِ بہٕ چھُس فاتحہ پَران، تُہۍ تہِ چھِو پَران، مگر ییٚلہِ پَتہٕ تٔمۍ سٕنٛدِس کلامَس نظر ترٛاوو، سُہ چھُنہٕ کٔشیٖرِ منٛز اوسمُت کینٛہہ، سُہ چھُنہٕ کمرَس منٛز اوسمُت تَمہِ ساتہٕ بِہِتھ کینٛہہ، ییٚمہِ ساتہٕ سُہ یہِ نوا چھُ اوسمُت لیکھان۔ تَتہِ چھُ اِنسانَس پیٚٹھِم پورشن غٲبٕے گژھان۔ یِم گٔے ہدایت یافتہٕ، یِمے گٔے باب معرفت۔ یِم گوٚو گولہٕ وَنٕنۍ۔ تَمہِ سۭتۍ چھُنہٕ اَندان کینٛہہ۔ مےٚ چھُ یوٗت پَتہ، مےٚ چھُ یِتھ پٲٹھۍ، نہ، تَمہِ سۭتۍ چھُنہٕ کینٛہہ۔ تٔمۍ یہِ لیوٚکھ تہِ لیوٚکھ، اللہ تعالیٰ کٔرنَس ببرکت حضرت عباس علیہ الصلوۃ والسلام کروٹ کروٹ کٔرنَس جنت نصیب۔ آمین۔ سانیو بُزرگوارو، تُہنٛدیو بُزرگوارو، پرٛانیو، واویلا صد واویلا، واویلا صد واویلا۔ آز ییٚلہِ یُہُس ترٛاوو نظر دوٚیمِس فصلس، دوٚیمِس عرسس، بس اَکُے نوا اوس، ہے ہمارے سینوں پہ لکھا ہوا عزادار۔ پتہٕ ییٚلہِ یِمن دَپان، تَلہ تُہۍ یِم ٹٮ۪نٹٕکۍ مُژرٲیِو، ترٛٲیِو یَلہٕ، کَتَتھ چھُ لیکھِتھ عزادار تۄہہِ؟ کٲشرِس یُس اثر چھُ، سُہ چھُنہٕ اُردوَس اثر۔ کٲشُر چھُ شوٗبان کٲشرِس۔ اَسہِ ٲسۍ برونٛہہ ییٚلہِ علم ٲسۍ کَڑان، أسۍ، بہٕ وَنہٕ پَنُن، تَتھ علاقَس منٛز۔ اَسہِ چھُ وٕنکیٚس سُہ سارک پوٗر دٲنِس سۭتۍ۔ تِم چھِ ژور کِنہٕ پانٛژھ گَرٕ، مگر تَتہِ چھِ سُنی برادری، تِمَن گَرٕ ٲٹھ نَو چھِ۔ ییٚمہِ ساتہٕ تِم کَڑان ٲسۍ، پَتہٕ ٲسۍ تِم، یہِ ہسا یہِ، سُہ مِصرِ پھِران، گوٚو جنابِ زینبس منٛگنٮ۪ن شام واویلا۔ ہُمن تہِ اوس اوٚش وسان، کیٛازِ کٲشُر اوس، تِمن اوس کٲشُر تران فِکرِ۔ وۄنۍ ییٚلہِ آز أسۍ پران چھِ، ہے ہمارے سینوں پہ لکھا ہوا، ہُم چھِ گژھان پاگل، دَپان أسۍ پرو کٲشُر تہٕ أسۍ پرو اُردو۔ نتیٖجہٕ گوٚو، سٲنِس کٲشرِس ادبس کیٛاہ گوٚو؟ یہِ ہیوٚتُن وارٕ وارٕ زوال پذیٖر گژھُن۔ اتھ ہیٚژٕن وارٕ وارٕ سۄ ملٲے کم گژھٕنۍ۔ نتہٕ یُس اتھ منٛز چھُ لیکھِتھ، یُس اتھ منٛز حُسینیت تہٕ عزادٲری چھُپِتھ چھےٚ، سۄ چھَنہٕ بیٚکِس زبٲنۍ منٛز۔ اَسہِ ژھٕنۍ پننی زبان گۄڈٕ تھٲوِتھ۔ دٔہمہِ آسیو تۄہہِ وٕچھمُت آسیو، دٔہمہِ وٕچھمُت آسیو عاشق باقر صٲبن، اللہ تعالیٰ تھٲیِن تٔمۍ سُنٛد سایہِ موٗجوٗد۔ ییٚلہِ تٔمۍ سُہ لاسٹُک جملہٕ ووٚن، دوٚپُن، رسوٗلِ خۄداے سٕنٛدٮ۪ن تِمن الفاظن ہُنٛد مفہوٗم کیٛاہ اوس، معنی کیٛاہ اوس، تَتھ معنی کیٛاہ اوس؟ بس، واویلا از گوٚو۔ شہیدن ہُنٛد سردار اوس۔ اگر کٲنٛسہِ تہِ یی وَنُن نا، کٲنٛسہِ تہِ یی وَدُن اَتھ پٮ۪ٹھ۔ کیٛازِ ہیوٚت کیٛاہ تام گوٚو۔ یُس وۄنۍ یہِ نوٚو یِم اُردو چھُ پَران، ہُمَن چھُنہٕ سَمٕجھ یِوان، نَتہٕ چھُ پیغام۔ تہٕ خٲر، اللہ تعالیٰ کٔرِن اَسہِ، یہِ اَسہِ سانیو جد اجدادو کوٚر تہٕ تَتھ وَتہِ پٮ۪ٹھ پَکنُک کٔرِن اَسہِ توفیٖق عطا۔ سانٮ۪ن گۄنہَن کٔرِن گُزران۔ یِم زٕ ژور بند، أسۍ کَرو دُعا۔ چھُم بیت لوحِ سین، بہٕ وَنہٕ نعتِ حضرت، بہٕ وَنہٕ نعتِ کٔرۍ تھٲے ہوسا، محمد۔ سُہ مانے یاسین، تَس ؤنِو وطورا، وطورا۔ اللهم صل على محمد۔ توٚت پامَتھ روٗزِو، ؤنِو یہِ۔ تس معراج پٲرۍ تہٕ بُراق تہٕ رفرف پٲرۍ۔ تس معراج پٲرۍ تہٕ بُراق تہٕ تس معراج اکے آوازِ تٲیِو۔ پٲرۍ۔ دوٗرس تے کھورو۔ محمد۔ تَلہٕ حظ ؤنِو گاو نِدا۔ موسیٰ۔ تُہۍ ؤنِو فاخلہ نالے، فاخلہ۔ یہِ چھُ وادی مُقدس۔ اللهم صل على محمد وآل محمد۔ اوسُس پکُن تتہِ ننہٕ وورُے دستوٗرا، دستوٗر۔ اللهم صل على محمد وآل محمد۔ شیر عالم بالا حضرتن سرفرازن۔ ؤنِو رسول رحمت اللہ علیہ وآلہ وسلم سُنٛد شوق۔ کوٚر تِتھے شیر عالم بالا، تَلہٕ حظ ؤنِو حضرتن سرفرازن۔ حضرتن۔ اللهم صل على محمد وآل محمد۔ کوٚر تِتھے شیر عالم بالا حضرتن سرفرازن، حضرتن۔ اللهم صل على محمد وآل محمد۔ نالن زن سپُن قدم زن عرشس قدم۔ اللهم صل على محمد وآل محمد۔ دپان مویمو حضرت موسیٰ۔ اللهم صل على محمد وآل۔ بے ہوشے اَکہِ زَرِ پیوٚو بے ہوش۔ اللهم صل على محمد وآل محمد۔ اما مویمو بیش نوٗرِ حق منجلی بیش نوٗر۔ حضرت طورِ عرش۔ حضرت طورِ عرش۔ اللهم صل على محمد۔ محمد۔ پننٮ۪ن امواتن بالخصوص آز کٮ۪نس حضور۔ ژےٚ واجہِ اکھ صلوات۔ اللهم صل على محمد۔ بوٗزُم زِ عمرِ سارِ، تَلہٕ حظ ؤنِو عمران، موسیٰ عمران۔ موسیٰ اللهم صل على محمد۔ لَلہٕ دِتھ آرزو اوس کران۔ آرزو کران۔ اللهم صل على محمد۔ حضرت مےٚ تہِ پننٮ۪ن اُمتٮ۪ن سۭتۍ یارے۔ تَلہٕ حظ ؤنِو بختَے نہٕ دارے۔ بختَے نہٕ۔ اللهم صل على محمد۔ بس، خدا کٔرنو یہِ زیارت قبوٗل۔ یَتھ چھِ شامٕکۍ یِم ایام چھِ۔ اللہ تکاوت تہِ چھِ، یِم دۄہ وٲتۍ تہِ سادے۔ حضرت زہرا کٔرِن تُہُنٛد تہِ قبوٗل، تہٕ محقیت سُنٛد تہِ کٔرِن قبوٗل۔ شام چھُ، اگر نیت کروس کہِ ذوالحجس تام کٔرۍ گۄناہ تہٕ محرمس صفرس چھِ آز کفارٕ کران، تہٕ تیٚلہِ چھُنہٕ یہِ صفر، تیٚلہِ چھُنہٕ صفر۔ وۄنۍ اگر اَمہِ باپتھ وَنو، دَپوس، خۄدایا، أسۍ ٲسۍ غٲفِل یہِ پیغام برٛونٛہہ واتناونہٕ۔ أسۍ ٲسۍ آز تام نِندرِ، أسۍ ٲسۍ آز تام شۄنٛگِتھ۔ حضرت زینب سلام اللہ، یِتھ پٲٹھۍ حسن نصراللہن اَکہِ ساتہٕ پَرُس یُس تٔمۍ سُنٛد ریادٕ آو دیُت، سُہ لاگان اوس تٔمۍ سُنٛد شُر۔ کُلنا عباسک یا زینب۔ ییٚلہِ عقل، یہِ چھُنہٕ آسان عام عقل کران فٲصلہٕ۔ اَتھ چھُ سُے کران یُس پٔرمُت لیوٚکھمُت آسہِ۔ جٲہِلَس چھُ قٕسم۔ یُس پٔرمُت لیوٚکھمُت جٲہِل آسہِ، یہِ سمجھاوُن چھُ واریاہ مُشکِل۔ بیٛاکھ سمجھاوُن، یہِ چھُ واریاہ آسان، مگر ہُہ سمجھاوُن چھُ واریاہ مُشکِل۔ کیٛازِ؟ گۄڈٕنیتھٕے چھُ چشمک، گۄڈٕنیتھٕے چھُ أمِس منٲنی، مےٚ چھُ چانہِ ژوٚر کوٚرمُت۔ یہِ چھُ حسن نصراللہ وَنان، دَپان، "کُلنا عباسک یا زینب"، أسۍ چھِ ژےٚ سٲری عباس یا زینب۔ ییٚلہِ أمۍ سٕنٛدِس اَتھ فریادَس نظر دِمو، یہِ چھُ سرُمٹُے غلط۔ سرُمٹُے چھُ یہِ غلط۔ کیٛازِ؟ حضرت عباس ہٮ۪کہٕ نہٕ بہٕ بٔنِتھ، سۄ چھَنہٕ ذِکرٕے۔ مگر وۄنۍ ییٚلہِ عقلہِ بہٕ کٲم ہٮ۪مہٕ، أمۍ سُنٛد فریاد کیٛاہ چھُ؟ یہِ چھُ یَژھان سیٖرتی لحاظہٕ نہٕ کینٛہہ۔ سیٖرتی لحاظہٕ نہٕ کینٛہہ۔ کم سے کم، کم سے کم، اگر بازرس منٛز بہٕ نیرٕ، أسۍ گژھو وَنٕنۍ، أسۍ چھِ حضرت زینبس ٹھرِ یورٕ۔ وُنہِ أسۍ دِمو نہٕ حضرت زینب، دِمو نہٕ أسۍ وُنہِ بیٚیہِ أسیٖر کرنہٕ۔ أسۍ روزو۔ یعنی یِم تہِ سانہِ بیٚنہِ یِن مجلسن منٛز، یِم یِن حضرت زینب بٔنِتھ۔ یہِ چھُ نامُمکِن۔ مگر اَسہِ چھَنہٕ بُنیٲدی کَتھ تَران فِکرِ۔ ییٚلہِ پردٕ کٔرِتھ یِمو، باحجاب یِمو، بیٚکِس تہِ تَگہِ بوزُن، نہ، یِم چھِ جان کَتھ تام محفِلہِ درٛامٕتۍ۔ یِم چھِ کَتھ تام بزمہِ منٛز درٛامٕتۍ۔ کَتھ تام محفِل منٛز چھِ یِم تقریٖباً۔ بیٚکِس تہِ گژھِ نہ یَتھ ذہنَس پٮ۪ٹھ کانٛہہ نقٕش پیوٚن، نہ یِمَے درٛاے تہٕ کوٚت درٛاے۔ ییٚمۍ سُنٛد چھُ وَنُن، "کُلنا عباسک یا زینب"، أسۍ چھِ سٲری عباس۔ نہ، أسۍ نہ حظ کَرو نہٕ اطاعت تٔمۍ سٕنٛدۍ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ تٔمۍ خۄدایَس کٔر۔ أسۍ نہ حظ چھِنہٕ تِتھ پٲٹھۍ اطاعت گُزار کینٛہہ، یِتھ پٲٹھۍ تٔمۍ سید شہداء اِمامَس کٔر، یِتھ پٲٹھۍ سُہ اِمامَس پرٛٮ۪تھ لفظس لفظس لبیک روٗد کران۔ اَسہِ تہِ چھُ اِمامِ زمان آز تہِ وَنان، "ہل من ناصر ینصرنا"، مگر أسۍ چھِس نہٕ یورٕ نیران۔ أسۍ چھِس نہٕ یورٕ۔ اَسہِ چھُ صرف تھوو یُتُے یوت یاد، "اللہم کن لولیک الحجۃ ابن الحسن"۔ چلو، روح اللہ صٲب خراب۔ چلو، روح اللہ صٲب خراب۔ تُہۍ چھِو نا صاف؟ اگر تُہۍ وَنان چھِو، "اللہم کن لولیک الحجۃ ابن الحسن"، نیران کیٛازِ چھِنہٕ اِمامِ زمان؟ سون اعتقاد چھُ، سون اعتقاد چھُ، سُہ جناب ییٚلہِ ظٲہِر سپدِ زٔمیٖنہِ بَرِ عدلہٕ تہٕ گوٚو، وُنہِ چھُنہٕ تیوٗت طغیان گوٚمُت، یہِ گوٚو نہٕ کِہیٖنۍ، اَمہِ کھۄتہٕ دۄگنہٕ طغیان گژھِ، پَتہٕ نیرِ حضرت اِمامِ زمان۔ أسۍ چھِس نتہٕ وَنان، الاجل، أسی چھِس فٲصلہٕ کران، أسی چھِ تٔمِس دِوان، الاجل، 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 نیر حظ، نیر حظ، نیر حظ۔ اِمامِ زمان چھُ تاکار کران جواب۔ مون، مےٚ کوٚر گۄڈَے عرض، میٛٲنۍ سیٖرت چھَنہٕ ٹھیٖک کینٛہہ۔ ہُہُنٛد وَنُن، حسن نصر اللہ سُنٛد یہِ فریاد، یہِ چھُ صحیح۔ أسۍ چھِ عباس، یا أسۍ ییٚلہِ بازرَس منٛز نیرو، أسۍ ییٚلہِ وٕچھو کٲنٛسہِ ہِنٛزِ کورِ، وٕچھو ییٚتَتھ چھُ اِزا واتان، أسۍ گژھو تِتھَے پٲٹھۍ کھڑا روزٕنۍ، یِتھ پٲٹھۍ حضرت زینب یَژھان ٲس، مےٚ گژھِ ہے حضرت عباس کوفَس منٛز تہِ آسُن، مےٚ گژھِ ہے شامَس منٛز تہِ آسُن۔ أسۍ گژھو تَتٮ۪تھ اِستادٕ روزٕنۍ۔ مگر أسۍ چھِ سَمجھان اُلٹہٕ یہِ، ہے، حضرت عباس کَتہِ بَنو؟ حقیٖقتاً بَنو نہٕ کینٛہہ، مگر کم سے کم اِستاد ہٮ۪کو، اِستاد ہٮ۪کو، یہِ ہٮ۪کو ؤنِتھ، یہِ چھُ اَسہِ تمیٖز، یہِ چھُ اَسہِ اختیار، یہِ چھُ اَسہِ طاقت وَنَس، یارا جان نہ چھُکھ نہٕ کران، أسۍ نہ دِمو نہٕ ژےٚ أمِس سۭتۍ زیادتی کرنہٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھِ کٲم حضرت عباس سٕنٛز۔ کیٛازِ؟ سُہ کرِ ہے نہٕ برداش۔ بس۔ یِمے الفاظ ییٚلہِ ہیٚرِ گژھان چھِ استعمال، بٔنمِس چھُ اشتباہ گژھان۔ یہِ کیٛاہ وَنان؟ یہِ کیٛاہ بکواس کران؟ یہِ کیٛاہ چھُ یہِ وَنان؟ یہِ کیٛاہ چھُ یہِ وَنان؟ حالانکہ مےٚ چھُنہٕ تۄہہِ زٕہٕنۍ ووٚنمُت، قطعاً چھُنہٕ مےٚ ووٚنمُت۔ تہٕ مجبوٗری تہِ ٲس نہٕ کینٛہہ، وۄنۍ گوٚو یاد تھٲیزیو، أسۍ چھِ نٮ۪ماز پَران اِمامِ عٲدلَس پَتہٕ۔ نٮ۪ماز چھِ أسۍ پَران اِمامِ عٲدلَس پَتہٕ۔ یُس معلوٗم پیوٚو تَمہِ ساتہٕ پَرسُک سُہ ویٖڈیو بَنوو ٹاوُن چَنلہِ والٮ۪و، تَتھ منٛز اوس علامہ جواد نقوی سُنٛد سُہ مُلا تہٕ خلق، خبر تۄہہِ آسِوا وٕچھمُت نہ آسِوٕ وٕچھمُت، مےٚ چھُ موبایلَس منٛز وُنہِ موٗجوٗد۔ کیٛازِ اَتھ چھُ پَگاہ دیُن سانٮ۪ن یِمَن تمامَن لوٗکَن، یِمَن چھُ جواب دیُن پَگاہ حضرت زہراہَس نِش۔ حالانکہ بہٕ ہٮ۪کہٕ نہٕ یہِ ویٖڈیو تور نِتھ کینٛہہ، مگر بہٕ وَنہٕ حضرت زہراہَس، بہٕ دَپَس، ژےٚ حظ وٕچھُتھ تَمہِ ساتہٕ۔ یُس یہِ ویٖڈیو بَنووُکھ، اَتھ منٛز اوس یِم یِم مَلہٕ چھِ، یِہٕنٛز یٔڈ چھِ خٲلی آسان، یِمَن چھِ تِجوری بٔرِتھ آسان، ہُتھ پٲٹھۍ آسان، یِتھ پٲٹھۍ آسان، ہُہ یہِ۔ اَتھ منٛز اوس عاقل حسنُن فوٹو تہِ، عاقل محمدُن تہِ، یِمَن باقیَن باقیَن حضراتَن ہُنٛد تہِ۔ مےٚ چھُ، اگر مےٚ نٮ۪ماز ہُمِس جِنابَس پَتہٕ چھِ پَرِمَژ، اگر نہٕ بہٕ آواز اَمہِ ساتہٕ تُلہٕ ہا، مےٚ گٔے یِم 15 ؤرِیَن ہٕنٛز نٮ۪ماز کۄلہِ۔ حالانکہ یہِ جواد نقویَن چھُ ووٚنمُت، تٔمۍ چھُنہٕ غلط ووٚنمُت، تٔمۍ چھُنہٕ غلط ووٚنمُت کینٛہہ۔ مگر ہُمو کیٛاہ کوٚر اَتھ؟ ہُمو کوٚر ایڈِٹِنٛگ کٔرٕکھ اَتھ۔ یہِ تھووُکھ یہِ شیٖرِتھ، یورٕ کھولُکھ ہُہُنٛد فوٹو، یورٕ تھووُکھ جواد نقوی سُنٛد علم۔ وۄنۍ اگر عقلہِ ہٮ۪مو کٲم، فُل اینڈ فاینل ہٮ۪کو نہٕ أمۍ سُنٛد یہِ ہسا یُس أمۍ بیان دیُت، یہِ ہٮ۪کو نہٕ ٲخری بیان تہِ مٲنِتھ۔ أمۍ دیُت بیان تہٕ یہِ چھُ ٲخری، ٲخری چھُنہٕ یہِ۔ تبدیٖلی یِیہِ۔ بہٕ بدلاو پَنُن پان۔ آز چھُس بہٕ غلط، پگاہ۔ تۄہہِ چھِ آز غلطی، پگاہ ہیٚکِو بدلٲیِتھ، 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 بدلٲیِتھ۔ مگر یُس أمۍ سیوٚد ووٚن، یہِ تہِ چھُ غلط، یہِ اِمام تہِ چھُ غلط، یہِ اِمام۔ تۄہہِ تَریو نہٕ کَتھ فِکرِ کینٛہہ۔ اَتھ چھُ سید حسن فوٹو، ییٚمۍ 10 ؤرِیَن أمِس پَتہٕ نٮ۪ماز پٔر۔ أمِس گٔے نٮ۪ماز کۄلہِ، اگر نہٕ أمۍ اَتھ آواز تُج۔ مےٚ ہوو سید حسینَن، سُہ چھُ آغا صٲبَس پَرناوان مِرگُنٛڈٕ، تہٕ نٮ۪مازِ جُمعہ چھُ سُہ سوتھِ۔ تہٕ بیٚیہِ چھُ مےٚ تَمہِ قٕصُک پَرسُک، یُس پَرسُک ایپِسوڈ گوٚو، تَمیُک بہتریٖن گواہ چھُ مےٚ ییٚتہِ سُہ دٲیرَسٕے منٛز۔ بہتریٖن گواہ۔ پَتہٕ ووٚنمَکھ، دوٚپمَکھ، یہِ جواد نقویَن ووٚن، أمۍ ووٚن نہٕ غلط، أمۍ ووٚن نہٕ غلط کینٛہہ۔ مگر یُس اِستاد بہٕ چھُس، مےٚ چھُ فخر، مےٚ چھُ فخر، مےٚ چھُ فخر۔ یُس تُہۍ آز کران چھِو آیت اللہ خامنہ ای صٲبٕنۍ یی تعریٖف، مےٚ چھُ فخر۔ گۄڈٕ ہوو سُہ کٔشیٖرِ سٲنۍ آگہٕ گرن۔ ییٚلہِ بڈگوم امام بارس منٛز آیت اللہ خامنہ ای، تۄہہِ چھُوا سمجھ یِوان؟ تٔمِس کوٚر یورٕ تتھ کٲشُر ترجمہٕ، یعنی مرحوٗم آغا سید حسین۔ ہُہ اوس وَنان پٔرشِیَنَس منٛز تہٕ یہِ اوس کران یورٕ کٲشرِس منٛز تتھ۔ یہِ لوٚگ یِمن زَرٮ۪ن ٹیوٚٹھُے۔ کیٛازِ؟ دُنیاہَس چھِ شےٚ شکلہٕ۔ یۄس تُہۍ شکل وٕچھان چھِو، یہِ چھَنہٕ شکل اَمِچ۔ امیر المومنین چھُ فرمٲیش کران، کَنو بوٗزِو، اَتھ پٮ۪ٹھ تہِ مہٕ کٔرِو بروسہٕ۔ تُہۍ وٕچھِو وارٕ گۄڈٕ سٔنِو یہِ، آیا أمۍ کَتھ زٲوِس منٛز ووٚن؟ خٲر، ووٚن مےٚ، دوٚپمَکھ، چلو، تُہُنٛد چھُنہٕ صحیح کینٛہہ، میون چھُنہٕ صحیح کینٛہہ، مگر یُس ترٛیٚیِم فوٹو اَتھ پٮ۪ٹھ چھُ، سُہ وَنہِ پگاہ دَپہِ ہے نہ حظ، یِمو کِتھ پٲٹھۍ کھول جواد نقوی نِس اَتھ ویٖڈیوَس سٲنِس مولوی سُنٛد فوٹو، میٲنِس آغا سُنٛد فوٹو؟ بہٕ حظ چھُس یہِ عٲدِل زانان۔ بہٕ حظ چھُس یہِ اِمامِ عٲدِل زانان۔ مےٚ تھی نہ حظ چھُنہٕ أمۍ حرام پرام کھیوٚمُت، أمۍ نہ حظ چھُنہٕ کٲنٛسہِ ہُنٛد حِصہٕ کھیوٚمُت۔ اگر یہِ وَنان چھُ، یہِ چھُ حق تھاوان۔ تیٚلہِ وَنہِ نہ۔ مےٚ پَرِ نٮ۪ماز آغا صٲب محمدَس پَتہٕ، بہٕ اوسُس حق تھاوان تَمہِ ساتہٕ۔ کیٛازِ یہِ اورٕ چھُ یُس ویٖڈیو ترٛاوَن وول چھُ، یہِ چھُ آغا صٲب پانہٕ، سید حسین۔ نٮ۪مازِ اِمامِ جمعہ چھُ۔ دوٚپمَس، کینٛہہ نہ حظ چھُنہٕ پریشٲنی۔ پَتہٕ ووٚن مےٚ یِمَن، دوٚپمَکھ، بہٕ دِمو تۄہہِ قرآنَس منٛز ثٲبِت کٔرِتھ۔ پروردگار عالم چھُ وَنان، لم یلد ولم یولد ولم یکن لہ کفوا، نہ زاس کٲنٛسہِ، نہ زیم کٕہٕنۍ۔ بہٕ چھُس کُن تہٕ کیول، کٕہٕنۍ چھُمٕے نہٕ کانٛہہ۔ نہ چھُس زامتُے، مےٚ چھُنہٕ جسمٕے۔ مگر أتھۍ منٛز چھُ یہِ وَنان، کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ تیٚلہِ گوٚوا یی، بہٕ وَنو تۄہہِ قرآنَس منٛز دِمو ثٲبِت خۄدا چھُ اَپُز وَنان۔ یہِ بہٕ وَنہٕ، تیٚلہِ چھا اَمیُک معنی یی؟ یہِ بہٕ وَنہٕ تی چھُ، یہِ جواد نقویَن اَتھ منٛز ووٚن، ہُمو کوٚر ایڈِٹِنٛگ، یہِ یِمو بَنوو تہٕ تیٚلہِ چھُ یی، یہِ چھُ فاینل۔ بہٕ تہِ وَنہٕ خۄدا چھُ اَپُز وَنان، یی چھا صحیح؟ یہِ مےٚ ووٚن تہٕ تی چھُ صحیح؟ مےٚ دوٚپ، نہ، پروردگارَن دیُت شعوٗر، پروردگارَن دیُت عقل، یُس یہِ ویٖڈیو بَنٲیِتھ، یہِ چھُنہٕ صحیح پٲٹھۍ بَنٲیِتھ، بیٚیہِ چھُ یہِ داغدار۔ اچھا، وۄنۍ اگر یِم غلط چھِ، تۄہہِ پَزِ نہٕ یِمَن 15مِس تہٕ 17مِس پٮ۪ٹھ دعوت تھاوُن۔ یِمن آغا صٲبن پَزِ نہٕ، یِم آغا صٲب پَزن نہٕ تۄہہِ گرٕ پتہٕ گرٕ، گرٕ پتہٕ گرٕ، ژوٗرِم آسہِ کٲنٛسہِ، پوٗنٛژِم آسہِ کٲنٛسہِ، 15ہِم آسہِ کٲنٛسہِ، 17ہِم آسہِ، وارٕ وارٕ آسہِ کٲنٛسہِ، تیٚلہِ گژھن نہٕ یِم کینٛہہ۔ اگر وٕنکیٚس یِم غلط چھِ، تیٚلہِ گژھن یِم آسٕنۍ پگاہ ییٚلہِ کٲنٛسہِ مۄردس 15ہِم آسن، تَمہِ ساتہٕ تہِ گژھِ یہِ غلط آسُن۔ اگر وٕنکیٚس میون عزیز محمد غلط چھُ، أمۍ چھُ کھیوٚمُت حرام، بقولِ ماگُٹ یہِ بناون وول۔ خٲر، پکان، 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 مےٚ دوٚپ، تیٚلہِ گژھِ نہٕ أمِس پگاہ سانہِ دعوت آسٕنۍ کینٛہہ، کیٛازِ یہِ چھُ غلط۔ حالا ییٚمہِ ساتہٕ عاشق باقر صٲبن اَتہِ ملکَس منٛز اکھ مجلِس اوترٕ پٔر، تٔمۍ ووٚن، دوٚپُن، کارٹوٗن بنٲیِتھ۔ تٔمۍ ووٚن اِشارتن، اِشارٕ، کنایہ طور ؤنۍ تٔمۍ، تٔمۍ کینٛہہ کَتھٕ وَنہِ تِمو۔ تِمو کِتھ پٲٹھۍ ووٚن، کیٛاہ ووٚن؟ مگر مےٚ کوٚر گۄڈَے عرض، پروردگارِ عالمیٖنَن دیُت شعوٗر، پروردگارِ عالمیٖنَن دیُت خۄدایَس عقل، خۄدایَن دِژ عقل أمِس بنی آدمَس صرف سونٛچنہٕ باپتھ، اَمے ہیٚرِ ووٚن تہٕ کیٛازِ ووٚنُن، کِتھ پٲٹھۍ ووٚنُن، کَمہِ طریٖقہٕ ووٚنُن۔ اَتھ چھُ پگاہ دیُن، پگاہ حضرت زہرا چھُ پیش دیُن پگاہ جواب اَتھ۔ سارنٕے چھُ دیُن جواب، آیا کیٛاہ اوس، کیٛاہ نہٕ اوس۔ ییٚتیُک وَنہِ، یُس نہٕ ییٚتیُک تَتہِ اوس کِہیٖنۍ، یہِ دَپہِ، آ، أمۍ ووٚن۔ یُس تَتہِ سۭتۍ اوس، تہٕ سُہ وَنہِ، سُہ دِیہِ صفٲیی، تہٕ پَتہٕ یی نہٕ ماننہٕ کینٛہہ۔ اَمہِ پَتہٕ کیٛاہ گوٚو؟ اَمہِ پَتہٕ چھُ اَکُے چیٖز۔ اَکُے چیٖز چھُ پروردگارِ عالم وَنان۔ دَپان چھُ، وۄنۍ چھُ لعنت کاذبیٖنَن ہٕنٛدِ خٲطرٕ، وۄنۍ چھُ لعنت فاسقیٖنَن ہٕنٛدِ خٲطرٕ۔ اَمہِ پَتہٕ چھُنہٕ أمۍ سٕنٛدٮ۪ن کَتھَن سۭتۍ چھُ یہِ ضد، بلکہِ چھُ أمۍ سٕنٛدِ ذاتہٕ سۭتۍ حسد تہٕ ضد، تہٕ حسد تہٕ ضد بغٲر ہٮ۪کو نہٕ اَتھ پَتہٕ تعبیٖر کٔرِتھ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ ؤلِو أسۍ تہِ گژھو وۄنۍ شام۔ شام سکرے، دُنیہٕکۍ زوار چھِ دَپان أسۍ گژھو شام۔ مگر شامن کٔر نہٕ کانٛہہ تہِ یٲری رسوٗلِ خۄداے سٕنٛدِس گرس۔ کٕہٕنۍ یٲری کٔرٕکھ۔ تمامو ووٚن، وٕنکیٚس تہِ چھِ وَنان، ممبرن پٮ۪ٹھ کھٔتۍ، ذٲکِر ووٚتھ اِستادٕ، ییٚلہِ حظ کوفہٕ کِس بازرَس منٛز خۄطبہٕ آو دِنہٕ، کٔمۍ سا دیُت خۄطبہٕ؟ خۄطبہٕ دیُت جنابِ زینبن۔ کٲنٛسہِ ووٚن نہٕ یہِ چھےٚ جنابِ زینب۔ تیٚلہِ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، یہِ ہسا چھُ علی مرتضیٰ۔ ہے، تیٚلہِ نیٖرزیو گرو، نیٖرزیو أمِس علی مرتضیٰ ہَس کٔرزیو یٲری۔ أتی دبرووُکھ، یہِ خۄطبہٕ دبرووُکھ أتی۔ یہِ کُس اوس خۄطبہٕ دِوان؟ دوٚپُکھ، یہِ ٲس نہٕ زینب کینٛہہ، بلکہِ أمۍ سٕنٛدِس وننس گُفتار اوس جنابِ علی مرتضیٰ اوس زن خۄطبہٕ دِوان۔ ہے، زنہ اوس قبرِ منٛز درٛامُت شیرِ خۄدا۔ ہے، توتہِ ؤنۍزِہو، ہے، یہِ کوفے چھُ، اتے اوس دیوہ خانہٕ حضرت علی مرتضیٰ۔ اگر ییٚمہِ علاقٕچ کوٗر تہِ یی نا 40 وٕہٕرۍ، 35 وٕہٕرۍ، 30 وٕہٕرۍ یی یَتھ علاقَس منٛز، ییٚتہِ کٮ۪ن تمامَن جوان آسہِ، یِمَن آسہِ ماجہِ ووٚنمُت، یِمَن آسہِ مٲلۍ ووٚنمُت، یِمَن آسہِ بٕڈبَبَن ووٚنمُت۔ ییٚتِچ کوٗر ہا چھِ فلٲنۍ جایہِ، فلٲنۍ جایہِ۔ یِمن روزِ ذہنس منٛز یہِ۔ ییٚلہِ پگاہ 10 وٕہٕرۍ، 15 وٕہٕرۍ یی یَتھ علاقس منٛز یِیہِ، تٔمِس چھُ تمام محلہٕ، تُہُنٛد محلہٕ احترام کران۔ گرٕ پتہٕ گرٕ چھِس پھِرناوان، عزت چھِس کران، کھیٛاوان چاوان چھِس۔ مگر وٲحد چھِ اکھ کوٗر سۄ، یۄس کوفہٕ منٛزٕ کٔڑٕکھ۔ یۄس کوفہٕ منٛزٕ کٔڑٕکھ، پَتہٕ أنِکھ کوفہٕ۔ مےٚ کوٚر گۄڈٕ عرض، بہٕ پَرٕ اَکھ زٕ بار، مےٚ چھُنہٕ زیادٕ پَرُن۔ کیٛازِ؟ اللہ تعالیٰ بچٲیِن وۄنۍ یِمو مرثیو نِش بچٲیِن، یِمو دٲیرو نِش بچٲیِن۔ کیٛازِ؟ اَتھ منٛز چھُ ایٖمان گژھنُک تہِ خطرٕ۔ اَتھ منٛز چھُ اِنسان تذلیٖل، یوٗتاہ تذلیٖل یَتھ منٛز چھُ گژھان، تیوٗتاہ چھُنہٕ کُنہِ منٛز گژھان۔ کیٛازِ؟ اَتھ منٛز چھُنہٕ سُہ مۄل تہِ چھُنہٕ واتان، سُہ احترام تہِ چھُنہٕ واتان، خاص تہِ مَلان أسی، پلیٹ تہِ پھٕٹراوان أسی، مگر ییٚلہِ بازرَس منٛز نیران، پَتہٕ کران تی، یہِ نہٕ جناب زینب وَنان۔ ہتا بہٕ چھُس سُہ، ییٚمۍ ووٚن حضرت زینب، یہِ چھُ علی مرتضیٰ سٕنٛز کوٗر۔ بہٕ چھُس نا سُہ، یُس کٔنۍ أمِس لایان چھُ۔ بہٕ چھُس نا سُہ۔ ییٚلہِ جناب زینب کوفہٕ واپس آیہِ، ابن زیادن ووٚنُکھ، دوٚپنکھ، احترامہ کٔرۍزیو حضرت زینب۔ مگر احترام کیُتھ کوٚر حضرت زینب؟ امام زین العابدین فرمٲیش کران، کٲنٛسہِ ٲس کٔنۍ اَتھَس تہٕ لٲیِکھ جناب زینب۔ کٲنٛسہِ ٲس میٚژ اَتھَس کٮ۪تھ تہٕ لٲیِکھ حضرت زینب۔ نہ، ساروی کھۄتہٕ سختر کیٛاہ چھُ؟ سختر چھُ یہِ، کٲنٛسہِ اوس نار اَتھَس کٮ۪تھ تہٕ نار لویُکھ اَتھ سلسلس۔ مگر بہٕ چھُس کران عرض، خۄدا مہٕ کٔرِن کٲنٛسہِ بیٚنہِ یِتھ پٲٹھۍ جِلا کینٛہہ، یِتھ پٲٹھۍ جناب زینبن بٲے دٲدِس دمہٕ دمہٕ ووت۔ حضرت زہرا تھٲیِن پرٛٮ۪تھ کٲنٛسہِ بیٚنہِ تھٲیِن محفوٗظ۔ مگر تِمن بیٚنٮ۪ن، تِمن باین ہٲیِن اَکہِ لٹہِ سۄ وَتھ، یپٲرۍ پیدل پٔچ حضرت زینب۔ واقعاً چھِ سٲنۍ مُصنِف قبرِ نہ، تِمن قبرِ نہ بوٚس کرنس لایق چھِ أسۍ۔ کیٛازِ؟ تِم نہ گٔے نہٕ شام کینٛہہ۔ تِم نہ گٔے نہٕ۔ بہٕ گوس پانہٕ، مےٚ تہِ کوٚر سفر۔ بہٕ آس تنگ ہیٚرِ جہازس منٛز۔ مگر سونٛچُک، پننہِ جایہِ کوٚرُم خیالا، مےٚ دوٚپ، سلام ٲسِن تٔمِس بیٚنہِ یۄس پیدلی پٔچ۔ نہ کوٚرُس کٲنٛسہِ اَتھس تھپھ، نہ ووٚنُس کٲنٛسہِ زٔمیٖنہٕ مُژراوٕے، کِہیٖنۍ مُژرایہس نہٕ، بلکہِ پیدل ٲس یہِ بیٚنہِ پکان، پکان، پکان۔ بہٕ تھاو افترا گٔنٛڈِتھ جناب زینبس، ژےٚ ووٚنُتھ کُنہِ جایہِ بہٕ کھٔژِس؟ نہ، حضرت زینبن ووٚن پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ جایہِ ووٚنُن بٲیِس، نیزس پٮ۪ٹھ اوس سر، ٲس یِوان برٛونٛہہ کنہِ۔ دۄہلہِ ٲس نہٕ بہلان یِنس کینٛہہ، پتہٕ ٲس شامس یِوان اتھ نیزس، عرض ٲس کران، بٲے صٲبا، لٔجیس زینب قۄربان، بہٕ لگے بلایس نوٗرٕ سرس۔ اکھ چیٖز حظ چھُ مےٚ عرض بٲے صٲبا، اگر قیامت کِس صُبحس تام چٲنِس سرس پکناون، اگر قیامت کِس تام ژےٚ اتھ نوٗرٕ سرس گرٛایہِ دِنے، یۄس یہِ بیٚیہِ زینب چھَنا، یہِ دۄکھلت زینب چھَنا، بہٕ پکے برابر اتھ سرس پتہٕ پتہٕ، بہٕ کرے لیل، بہٕ کرے نہٕ کُنہِ جایہِ تھکھ لیل کرنس، بہٕ کرے نہٕ کُنہِ جایہِ تھکھ ودنس۔ بہٕ ودے دمہٕ دمہٕ ودے بایا، بہٕ ودے رسہٕ رسہٕ بایا۔ یِتھ پٲٹھۍ حظ ژےٚ بٔنِتھ، یِتھ پٲٹھۍ کس آو کائناتس منٛز؟ یِتھ پٲٹھۍ کٔمۍ ہوو مرگن؟ کتھ گرس ہوو مرگن یہِ میٲنِس گرس گوٚو؟ میٲنِس مالِنۍ مرس لوٚگ کُلُف میانہِ بایہِ۔ بہٕ کپٲرۍ کپٲرۍ ژھانڈو؟ بہٕ کپٲرۍ کپٲرۍ یِمو تۄہہِ؟ یہِ چھُ جناب زینب۔ نتہٕ چھُ، بہٕ چھُس تۄہہِ وَنان، تُہۍ چھِو وَدان۔ نتہٕ مےٚ چھُنہٕ باسان، مےٚ گوٚژھ پیوٚن وَنُن تہٕ تۄہہِ گوٚژھوُ پیوٚن نہٕ بوزُن۔ نہ، شام، امام زین العابدین علیہ الصلوۃ والسلامس کوٚرُکھ عرض، دوٚپہس، وَن حظ، کربلا کِنہٕ خۭمہٕ نارُک سُہ منظر چھُ یاد؟ کِنہٕ یاد چھُ ییٚلہِ بابس سر جُدا کوٚر؟ امام زین العابدین ووٚن، بس ترٛیٚیہِ لٹہِ، شام، شام، شام۔ تُہۍ دِیِو کَن۔ مےٚ چھَنہٕ وُنہِ وَدنٕچ آوازا کٕہٕنۍ گژھان۔ مےٚ چھُنہٕ ہُتھ پٲٹھۍ عادت کینٛہہ، بہٕ وَنہٕ تُہۍ ؤتھِو اَمہِ بابا تھوٚد، نہ۔ بہٕ آس 40 گام، 30 گام ژٔٹِتھ۔ یا وَدو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ حق چھُ وَدُن یِمَن شہیٖدَن۔ شام کیٛاہ وَنہٕ بہٕ، اَمہِ کھۄتہٕ وۄنۍ سختر کیٛاہ شام وَنہٕ؟ جناب زینب ییٚلہِ شام کِس بازرَس منٛز وٲتۍ، تُہۍ دِیِو کَن، بہٕ وَنہٕ یِمَن جوانَن، بوزنہٕ یوت نہ چھُنہٕ کٲفی کینٛہہ۔ تُہٕنٛز أچھ تہِ گژھن وَنٕنۍ، مےٚ کیٛاہ تام چھُ گوٚمُت۔ حضرت زینبس آیہِ امام حسین کوٗر برونٛہہ کُن۔ تُہۍ دِیِو کَن۔ ییٚمِس ییٚمِس سمجھ یی، حضرت زہراہس پتہٕ وَدِ دارِ دارِ۔ ییٚمِس ییٚمِس سمجھ یی۔ پتہٕ ییٚمِس نہٕ سمجھ یی، بہٕ کیٛاہ کرٕ؟ حضرت زینبس آیہِ برونٛہہ کُن، دوٚپنس، پۄپھے، پۄپھے، پۄپھے۔ دپان ہے، دپان ہے، دپان ہے۔ یُس مُسافِر دُعا منٛگہِ، أمۍ سُنٛد دُعا چھُ قبوٗل گژھان۔ دُعا چھُ قبوٗل گژھان۔ بہٕ وٕچھٕ تۄہہِ تَرِوا فِکرِ۔ اگر تۄہہِ سمجھ آو نا، جناب زینب سُنٛد چھُم قسم، اگر نہٕ ییٚتہِ وَدَن باغ آسہِ۔ درٛیٖٹھِم حضرت زینب، اگر تُہۍ دِل تھٲیِو، کیٛازِ تدبیٖر چھُ نزدیٖک۔ دوٚپنَس، بَبَے، دوٚپنَس، مُسافِر سُنٛد دُعا چھُ قبوٗل گژھان۔ دوٚپنَس، لٔجے پوٚپھ کیٛازِ؟ دوٚپنَس، بَبَے، ژٕ چھَکھ نَے مُسافِر، بہٕ چھَس نَے مُسافِر۔ لٔجے پوٚپھ، أسۍ ہے مُسافِر چھِ۔ وۄنۍ کیٛاہ چھُے کَرُن؟ دوٚپنَس، پۄپھَے، ہے، منٛگَکھ مےٚ دُعا، یہِ سکیٖنہٕ گٔژھ وۄنۍ مَرٕنۍ، بہٕ نہ گژھٕ روزِ۔ اے جوانو، اے دوستانو، اے ودان ودان ہا بلاے لگو۔ ہے پۄپھَے، دَپان یِم گَرٕ رٔستی آسان، یِم دَگَر آسان گٔمٕتۍ، ہے یِمَے أسیٖر آسان آمٕتۍ بَناونہٕ، یِم مُسافِر آسان، یِم یِتھ پٲٹھۍ آسان، یِم آوارٕ پٲٹھۍ آسان یِوان بَناونہٕ۔ ہے دَپان ہے یِہِنٛز کَتھ چھِ سٲری بوزان، ہے اَہنہِ لٔجی ہے پۄپھ یِہِنٛز ہے بوزان چھِ سٲری۔ اما میون پۄپھ گٔے، اگر بہٕ کینٛہہ چھُس وَنان، یہِ شُمُر کیٛازِ مےٚ لایان؟ مےٚ کیٛازِ لایان؟ او دوستدارو، پانہٕ أکِس ساتَس کٔرِو، أکِس ساتَس کٔرِو فِکر۔ واللہ اگر نہٕ شام کِس بازرَس منٛز واتہِ۔ وۄنۍ پرٛژھُکھ امام زین العابدین، آغا صاحب، حضرت سکینہ کیٛازِ، تٔمۍ کیٛازِ ووٚن یہِ لفظ؟ ہے، بس۔ دوٚپنَس، تِکیٛازِ ییٚلہِ کوف ٲسۍ کٔڑِتھ، سٲنِس باب سُنٛد سر اوس نیزس پٮ۪ٹھ، چشمہٕ آسہٕ یَلَے، چشمہٕ آسہٕ یَلَے۔ اَمہِ کھۄتہٕ کُس ظُلُم وَنہِ، وۄنۍ یہِ رِوایت لیکھن وول امام زین العابدین، کُس ظُلُم وَنہِ وۄنۍ شامُک اَمہِ کھۄتہٕ؟ دوٚپنَس، وۄنۍ نہ یہِ کوٗر ٲس وٕچھان تھلہِ تھلہِ اَتھ بابہٕ سٕنٛدِس سرس، کوٗر ٲس خۄش، دَپان ٲس، نہ، بابس چھِ نظر اَسے کُن۔ ییٚلہِ شام کِس بازرس منٛز یہِ سر واتنووُکھ، امام حسینن کَرِ نیزٕ پٮ۪ٹھ کَرٮ۪ن چشمہٕ بنٛد۔ حضرت سکینہ آیہِ حضرت زینبس، پۄپھے، پۄپھے، آز تام ٲس مےٚ پَے بابہٕ چھُ اَتے سۭتۍ۔ اَبا، وۄنۍ کیٛاہ وَنَے بہٕ پۄپھٕ؟ اے بابن دے چشمہٕ کَرِ بنٛد۔ اے، اَسہِ چھُنہٕ وۄنۍ پرٛژھن وول کٕہٕنۍ۔ یِہوٚے چھُ سبب دوستدارو۔ ہے، تُہۍ حظ دیٖزیو کَن، مےٚ یُتھ گژھِ، تیُتھ گژھِ۔ صرف ؤنۍ زِ منٛدِ نِن شام۔ ظُلمہِ شام پھِران چھُم گژھان منٛدِ نِن ڈۄکرو شامٕچ سفرن زینب۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضوٚرَتھ۔ بہٕ گوٚژھ مُطمعین۔ ڈۄکرو۔ ہے نہ حظ، مےٚ ووٚن گۄڈَے، مےٚ چھُنہٕ بُتھ وۄنۍ کیٚنٛہہ، تُہۍ ؤتھِو تھوٚد مےٚ۔ بہٕ ییٚتی ووتُس، بہٕ ییٚتی۔ مگر تُہۍ کٔرِو لیلہٕ، تُہۍ ؤتھِو، بس۔ ودان شامن ملنٮ۪ن شام کوٚرُم بیٚنہِ لٔجیو۔ ڈۄکرو شامٕکۍ سِتمن زینب۔ بس، یہِ چھُ کٲفی۔ یہِ چھُ کٲفی، بس۔ حضرت زہرا کٔرِن تُہُنٛد خانہٕ کٔرِن آباد۔ اَسہِ کٔرِن امام حسین حقیقی معرفت کٔرِن اَسہِ عطا۔ بس بلاے۔ مےٚ ووٚنوٕ تۄہہِ گۄڈَے، یا تُلِو نَرِ، بیٚیہِ ؤٹِو یورٕ، بس۔ آ، ؤٹِو، وٕچھِو۔ تُہۍ چھِو وَنان ذٲکِر صٲب، وَن حظ بیٚیہِ۔ تُہۍ چھِو نا وَنان؟ مگر بہٕ چھُسو وَنان، یُتھُے یہِ بنٛد مۄکلاوو، یُس یُس دَپان جناب زینبَس سوزو سلام، اَکھ وَدَن باکھا ترٛاوو حضرت زینب سٕنٛدِ ناوٕ، سوزو تٔمِس پَر ژھیٚنۍ بیٚیہِ۔ دَپوس، یا زینب، یۄہَے تہِ کوٚرُکھ نہٕ ژےٚ اَسہِ آلو اور۔ شۄکرو شامٕکۍ زینب۔ اگر تُہۍ ؤنِو نا، أتی کَرٕ بہٕ دُعا۔ بہٕ پَرٕ دۄیِم۔ جناب علی اکبر۔ وۄتھو ترٛےٚ جناب حضرت عباس۔ یِتھ پٲٹھۍ یِمن سرن وَنان اوس۔ ییٚمِس مُشکِلات خۄدایا، ییٚمِس حاجتہ گژھن تہِ جناب زینب چھُ مدِ نظر چھُ کینٛژن دوستن، کینٛژن قومی اجتماعس، یِمن مُشکِل خۄدایا، تِہنٛدٮ۪ن مُشکِلاتن کر آسان۔ اے مےٚ سۭتۍ ؤنِو حضرت عباس اللہ ودان ودان۔ عباس علی مارگان۔ بس، بس، بس۔ علی اکبرٕنۍ مارگان زینب۔ بس بلاے، بس بلاے، بس بلاے، بس۔ خدا دینو اجر۔ خدا دینو اصل وقتس بلاے لگو بس۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ بہٕ گوٚوُس مطمئن۔ یعنی، واللہ۔ مےٚ چھُنہٕ پانَس اثر، مگر تُہٕنٛدِس اثرَس چھُ الگ اکھ پروردگار عالم۔ ہاے ہاے، ہاے ہاے، ہاے ہاے، یا حسین، یا حسین، یا حسین۔ مےٚ ہسا ہٮ۪متھ سورُے مالِنیو۔ آے اَتھ مُسافِری بیٚنہِ لٲگۍ۔ ہے، اکھ اکھ لیلہٕ وانان، مگر وَدان۔ شامٕکۍ سفرن سٲرنٕے۔ میون گرٕ بار لٔگۍ، میٲنۍ جوٲنی لٔگۍ نہٕ یِمن نرٮ۪ن۔ ہاے ہاے، ہاے ہاے، ہاے ہاے، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ ییٚلہِ جناب زینب، بس تُہۍ دِیِو کَتھ۔ بہٕ گوس مطمئن، مےٚ زیادٕ پَہن۔ ییٚلہِ حضرت زینب شام وٲژ، واریاہ کال اوس گوٚمُت حضرت زینبس یِمن باین مُلاقات کرنس۔ حضرت زینبس اوس واریاہ کال گوٚمُت مُلاقات کرنس۔ جناب زینب کیٛاہ کرِ؟ رٲژ ٲخری پہر۔ دوٚپُن، نیرٕ ہاو۔ بہٕ وٕچھٕ ہاو، میٲنۍ بٲے چھا وارَے۔ درٛاے حضرت زینب سلام اللہ علیہ۔ بٲزارو۔ بیٚنہِ تہِ کیٛاہ چھِ؟ بوے تہِ کیٛاہ چھِ؟ حضرت زینب أنۍ بویہِ۔ أمِس چھِ بٲے سٕنٛز بوے آیہِ۔ بوے بوے پٔچ، یہِ بوے بوے پٔچ، پکان، پکان، پکان پٔچ۔ مگر ییٚلہِ نزدیٖک وٲژ، پیٚیَس نظر، وُچھُن نوٗرا تابان۔ مگر یہِ وُچھُن کُلِس یہِ نوٗر تابان۔ دوٚپُن، گژھٕ ہاو نزدیٖک اَتھ کُلِس۔ اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن پہرٕ۔ اَتہِ وُچھُن ظٲلِم رٲتھ کیُتھ کُلِس ٲسِتھ۔ مےٚ کوٚر گۄڈَے عرض۔ گۄڈٕنِچ بیٚنہِ چھےٚ یہِ کایناتٕچ۔ ییٚمِس دٮ۪دِ ہِنٛدۍ پٲٹھۍ دوٚپُکھ، "نہ سا، أمِس مہٕ دِیِو باین واتنہٕ کینٛہہ۔" بٲے چھِ۔ خۄدا کٔرِن سہل تِمن دِلن، یِم دِل نہٕ چاکھ چاکھ گژھن مُصیٖبت۔ خۄدا دِیِن امان تِمن أچھن، یِم أچھ نہٕ اَتھ مُصیٖبتس پٮ۪ٹھ واتن۔ بیٚنہِ پرٛاران یورٕ، بوے کران اورٕ آلو، بیٚنہِ کران یورٕ آلو، مگر منٛزٕ باگ کم، منٛزٕ باگ نیزٕ دار شمشیر ہٮ۪تھ، یُتھ نہٕ یہِ بیٚنہِ بٲیِس سمکھِ۔ ہتا یے نوٗرٕ سر چھُ، ہتا یِمے گُلۍ ژٔٹِتھ چھِ، ہتا یِم کیٛاہ کرن وۄنۍ؟ ہتا یِم کیٛاہ، یا آیے بیٚنہِ کرے مُلاقات بٲیِس۔ ہا بٲیِس ہا سمکھِ۔ تو زارو بس، بس بہٕ پَرٕ یِمے اکھ زٕ منٛز۔ ییٚلہِ جناب زینب تنگ آیہِ، وٲژ اَتھ کُلِس نِش۔ دوٚپُن، بہٕ دارہو نَرِ۔ بہٕ دارہو نَرِ۔ اما کیٛاہ ووٚنُن بٲیِس؟ مےٚ ما اَتھ تھزرس نَرِ واتان چھِ مالِنیو۔ وَل سا، مےٚ کھۄنہِ منٛز بیٚہمنا کٔنۍ لٔگۍ۔ تُہۍ تُلِو نَرِ، تُلِو نَرِ جوانو۔ یِتھ پٲٹھۍ جناب زینب، بس یِمے اکھ زٕ بند پَر، بہٕ پَرٕ نہٕ زیادٕ۔ بوے اَمار۔ یَتھ کُلِس نزدیٖک، بس خۄدا کٔرِنۍ یہِ وَدُن قبوٗل۔ یہِ چھُ کٲفی، مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ آیہِ عرض کوٚرُن بٲے صٲبا، وَن ژٕ وَنکھٕ کِنہٕ بہٕ وَنَے؟ ژٕ بوزکھٕ، کَتہِ پٮ۪ٹھُک بوزَکھ؟ کربلُک بوزکھا؟ قتل گوہُک بوزکھا؟ کوفُک بوزکھا؟ کَمیُک کَمیُک وَنَے میٛانہِ بایہِ؟ میٛانہِ بایہِ کیٛاہ بوزَکھ؟ گۄڈٕ وَن ژٕ میٛانہِ بایہِ، ژٕ کیٛازِ چھُکھ مےٚ زارٕ زارٕ وَدان؟ ژٕ چھُکھ اَمے مۄکھٕ زارٕ زارٕ وَدان، ژٕ چھُکھ اَمے مۄکھٕ زارٕ زارٕ وَدان، ژٕ چھَن یہِ بیٚنہِ وٕچھان مجبوٗر گٔمٕژ۔ أمِس چھِ یِم زٔنجیٖرٕ نٲلۍ۔ اے میٛانہِ بایہِ، چانہِ اَمارٕ ہا پَکہٕ بہٕ وَتہٕ۔ چانہِ اَمارٕ ہا پھیرٕ بہٕ سرحدن تہٕ بیابان۔ کیٛاہ ووٚنُس حضرت زینبن؟ بس، یِمے زٕ بند۔ دوٚپنس بایو، وۄنۍ ژٕ میٛانہِ باپتھ دُعا کر تہٕ بایو، مَرِ ماز۔